قرآن پاک چھُ یِوان ستن طریٖقن پٮ۪ٹھ پرنہٕ۔ کٔژن؟ ستن۔ چنانچہ اکثر چھِنہٕ واقف، توے چھِ پٮ۪وان وضاحت کرٕنۍ، ورنہ ہیٚکہِ گٔژھِتھ خلفشار، از گوٚو وۄنۍ بدلٕے قرآن پاک پرُن۔ اور یِمے ستوے قرات چھِ احادیثن اندر آمژٕ۔ یِتھ پٲٹھۍ أسۍ چھِ پران، أسۍ چھِ پران اَکٲے قرات۔ یُس أسۍ چھِنہ پران، نصف چھِ اَکہِ انداز أسۍ پران۔ زیادٕ پہن قرات چھِ تُہۍ، تَتھ چھِ وَنان قراتِ حفص۔ امام حفص چھُ تَتھ قراتَس نقل کران، اس لیے چھِ أسۍ سۄے قرات پران۔ یُس زَن عربَس منٛز تہِ چھِ، ییٚتہِ تہِ چھِ۔ لیکن اَمہِ علاوٕ تہِ چھِ بیٚیہِ شےٚ قرات۔ ٹھیٖک، اَمی انداز جٲیز، اَمہِ انداز بیٛاکھ چھِ جٲیز۔ تَمیُکُے اکھ ہلکہٕ نموٗنہٕ ہووُ تۄہہِ یِمو، مطلب یِمو پوٚر مالک یوم الدین، پوٚرُکھ نا؟ الرحمن الرحیم، مالک یوم الدین، پٔر حظ بیٛاکھ، پتہٕ پوٚرُکھ مالک یوم الدین، کٔژ گٔے؟ گٔے نا ترٛےٚ؟ یِم گٔے أتی ترٛےٚ۔ یِتھ پٲٹھۍ اہدنا الصراط المستقیم، یِتھ پٲٹھۍ پَرُن اہدنا الزراط المستقیم، کٔژ گٔے؟ گٔے نا اَتٮ۪ن تہِ گوٚو دوٚیِم اندازو۔ یِتھ پٲٹھۍ صراط الذین انعمت علیہم، پَرُن علیہم، پوٚرُکھ نا مختلف انداز۔ یِم سارے قرات چھِ حدیث پاکس اندر آمژٕ۔ یُس یہِ قرآن پاک چھُ انتہٲیی خوٗبصوٗرت۔ مطلب، شاید آسِوٕ تۄہہِ آز گۄڈٕنِکہِ پھِرِ بوٗزمُت۔ چھُنہ؟ تُہۍ وٕچھِو، مطلب، دوٗرٮ۪ر کیٛاہ چھُ اَسہِ قرآن پاکَس نِش۔ اگر نہٕ گامَس منٛز اَکھ آسہِ ہے ستھ قرات پَرَن وول، لیکن کم سے کم علاقَس منٛز گوٚژھ تحصیٖلَس منٛز آسُن اَکھ بہتریٖن سُہ قاری صٲب، یُس زَن ستَن قراتَن منٛز مٔنٛزۍ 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 قرآن پاک آسہِ ہے۔ أتی تَرِ ہے فِکرِ قرآن پاک کَمہِ انداز چھُ یِوان پَرنہٕ۔ تۄہہِ آسِوٕ وٕچھمُت، یِم مکہ مدینہ آسن گٔمٕتۍ، تَتہِ چھُ قرآن پاکُک بیٛاکھ اَکھ نُسخہٕ تہِ آسان، یُس عرب چھُ پَران۔ سُہ چھُنہٕ اکثر یورٕ کٮ۪ن تَگان پَرُن۔ تَتھ منٛز چھُ یِمَن قراتَن ہُنٛد لحاظ آمُت تھاونہٕ، کِتھ پٲٹھۍ، کِتھ پٲٹھۍ ہٮ۪کو یہِ پٔرِتھ سُہ لفظ۔ بہرحال، کٲنٛسہِ ما آسہِ ذہنَس منٛز گوٚمُت، تہٕ بہرحال چھِ یہِ قرات سارے متواتر۔ متواتر مطلب گوٚو واریاہ زیادٕ صحابہ چھِ اَتھ نقل کران، یِم چھِ سارے قرات ہِشے، اَتھ چھَنہٕ کٕہٕنۍ تہِ فرق۔ الحمد لله۔ تھاو سا یہِ آواز لوٚت۔ یہِ کوٗتاہ اوس لوٚت؟ الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وسندنا ونبينا وشفيعنا ومرشدنا ومولانا محمدا عبده ورسوله. أما بعد، قال الله تبارك وتعالى في كلامه: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض ولا تيمموا الخبيث منه تنفقون ولستم بآخذيه إلا أن تغمضوا فيه واعلموا أن الله غني حميد. الشيطان يعدكم الفقر ويأمركم بالفحشاء والله يعدكم مغفرة منه وفضلا والله واسع عليم. چنانچہ یُس پٔتِم رکوع اَسہِ پوٚر، تَتھ اندر تہِ اوس خۄدا صٲبنہِ وَتہِ منٛز خرٕچ کرنُک ذِکِر، کہِ خۄداے سٕنٛدِ وَتہِ منٛز کٔرِو خرٕچ۔ اور کٕمَن چیٖزَن ہٕنٛز تھٲیِو تُہۍ رعایت تَتھ خرٕچ کرنَس منٛز؟ یَتھ منٛز بُنیٲدی طور پر ترٛےٚ چیٖز فرماوِ گژھن نہٕ آسٕنۍ۔ نہ گژھِ آسُن خرچاونہٕ پتہٕ احسان جتلاوُن، نہ گژھِ آسُن تَمہِ پتہٕ خرچاونہٕ پتہٕ تکلیٖف واتناوُن، اور نہ گژھِ آسُن خرچاوُن ہاو باو خٲطرٕ۔ ووٚنُکھ، یِم ترٛےٚ چیٖز گژھن نہٕ قطعاً آسٕنۍ خرچس منٛز کینٛہہ۔ اگر او، تہٕ فرمووُکھ، لا تبطلوا صدقاتكم بالمن والأذى، اتھ سٲرسٕے خرچس چھُ شِنیاہ گژھان، اتھ چھُنہٕ کِہیٖنۍ روزان۔ اس لیے فرمووُکھ، پنُن یہِ خرٕچ سنبھٲلِو۔ یہِ تہِ چھُ اکھ عبادت اکھ، یہِ چھُنہٕ پننہِ مرضی خرچاوُن۔ بہرحال، یہِ او، اَمہِ کُے چھُ مزید تکملہ، یعنی أتھۍ سۭتۍ چھُ یہِ مضموٗن تہِ جُڑِتھ۔ خرچس متعلق۔ یِمن آیتن اندر چھُ اللہ پاک مزید وضاحت کٔرِتھ فرماوان، یا ایھا الذین آمنوا، اے ایمان والیو، انفقوا من طیبات ما کسبتم، انفقوا، خرچ کٔرِو، من طیبات ما کسبتم، یہِ کینٛژھا تُہۍ کماوان چھِو، تَمہِ منٛزٕ پاکیٖزٕ منٛزٕ، تَمہِ منٛز کٔرِو سا خرٕچ۔ اے ایمان والیو، یہِ کینٛژھا تُہۍ حلال پاک طیب کماوان چھِو، تَمہِ منٛز کٔرِو خرٕچ۔ ومما اخرجنا لکم من الارض، اور تَمہِ منٛز تہِ کٔرِو خرٕچ، یہِ أسۍ تُہنٛدِ خٲطرٕ کھالان چھِ زٔمیٖنہِ منٛز۔ ولا تیمموا الخبیث منہ، اور نیت مہ تھٲوِو تُہۍ خراب قٕسمٕکۍ چیٖز خرٕچ کرنس۔ ولا تیمموا الخبیث منہ تنفقون ولستم بآخذیہ، حالانکہ اگر تُہۍ یِنو دِنہٕ، تُہۍ تہِ رٔٹِو نہٕ سُہ پانہٕ۔ الا ان تغمضوا فیہ، ہاں، اگر نظرِ، یتھ أسۍ ونان چھِ، أچھ ؤٹِتھ، تیٚلہِ ہیٚکِو تُہۍ سُہ رٔٹِتھ۔ واعلموا ان اللہ غنی حمید، خوٗب تھٲیِو یاد، اللہ پاک چھُ بے نیاز، بیٚیہِ چھُ سٮ۪ٹھٕے تعریٖف تٔمۍ سٕے لایق۔ کیٛاہ فرمووُکھ ایمان والیو؟ یہِ کینٛژھا پاکیٖزٕ مال اَسہِ تۄہہِ دیُتمُت چھُو، تَمہِ منٛز کٔرِو خرٕچ۔ پاکیٖزٕ مالہٕ منٛز کٔرِو خرٕچ۔ طیب۔ طیبس چھِ مختلف تفسیٖر مفسرین کران۔ أڑۍ چھِ فرماوان، بہرحال، یہِ گژھِ آسُن عمدہ۔ طیبُک اکھ معنی چھُ چنانچہ عمدہ۔ یہِ تُہۍ خۄداے سٕنٛدِ وَتہِ منٛز خرچٲیِو، سُہ کیٛاہ گژھِ آسُن؟ سُہ گژھِ آسُن عمدہ۔ بڑھیا جس کو ہم کہتے ہیں، سُہ گژھِ آسُن واریاہ رُت۔ رُت خرچٲیزیو۔ بعض حضرات فرماوان، طیب سے مراد ہے حلال۔ طیب سے مراد کیا ہے؟ حلال خرچٲیزیو، حلال خرچٲیزیو۔ لیکن اگر أسۍ وٕچھو، یِم دۄشوٕے چیٖز گژھن جمع، کہِ سُہ گژھِ حلال تہِ آسُن، سُہ گژھِ رُت تہِ آسُن۔ یہِ أسۍ خۄداے سٕنٛدِ وَتہِ منٛز دِمو، سُہ گژھِ حلال تہِ آسُن، رُت تہِ آسُن۔ تِکیٛازِ دُنیہُک دستوٗر تہِ چھُ یِہوٚے، ییٚلہِ أسۍ کٲنٛسہِ صاحبَس کُنہِ وِزِ کانٛہہ گِفٹ چھِ دِوان، ییٚمِس سۭتۍ اَسہِ تعلُق آسہِ، چاہے سُہ اُستاد آسہِ، آفیسر آسہِ، پیٖر صٲب آسہِ، اِمام صٲب آسہِ، کانٛہہ اہل اللہ آسہِ، بہرحال چھِ أمِس کیٛاہ دِوان أسۍ؟ دۄشوَے چیٖزَن ہٕنٛز چھِ أسۍ رعایت تھاوان۔ اَکھ چھِ أسۍ سونٛچان، حلال گژھِ آسُن، دوٚیِم کیٛاہ چھِ کران؟ رُت گژھِ آسُن۔ یہِ گوٚو دُنیاہَس منٛز، مخلوٗقَس منٛز چھِ أسۍ تھاوان، ییٚمِس تھوڑا بہت اَسہِ سۭتۍ تعلُق چھُ، اَسہِ تٔمِس سۭتۍ تعلُق چھُ، أسۍ چھِ اَمِچ رعایت تھاوان کہِ گڑبڑ گژھِ نہٕ گژھُن۔ چھِنہ؟ مطلب، برونٛہہ کالہِ چھُو تۄہہِ پَیی، ییٚلہِ ٲسۍ یِوان یِم بُزرگ حضرات سانٮ۪ن گَرَن منٛز، لِوَن ڈُوُن اوس چَلان۔ میٚژِ مکان ٲسۍ آسان، چنانچہ یِم سیٖمنٹ ویٖمنٹ اوس نہٕ کینٛہہ تہٕ چھٔلۍ ہن چھُ کینٛہہ، اس لیے ٲسۍ تَتھ زمانَس منٛز سانہِ مستوٗرات پَتہٕ لِوان۔ سۄ ٲس رَبہِ سۭتۍ پھَش دِوان اور پَتہٕ ٲسۍ اَصٕل پٲٹھۍ تٕژھا وٕژھا تہِ کَران سٲلِم پٲٹھۍ۔ اور پَتہٕ ییٚلہِ رَنُن وَنُن اوس، اگر نہٕ کُنہِ دۄہ آسہِ ہا نٮ۪ماز پَرُن، لیکن اَمہِ دۄہ ٲسۍ۔ کیٛازِ؟ آز چھُ بُزرگَس سٲنِس گَرَس منٛز یُن، بہرحال تٔمِس گژھِ نہٕ کانٛہہ پھیرٕ فرق گژھُن۔ اور تۄہہِ آسِوٕ ذہنَس منٛز یہِ چیٖز تہِ کہِ تَتھ زمانَس منٛز ٲسۍ لُکھ پَتہٕ گَرِکُے کۄکَر پوٚت تہِ ماران۔ صحیح چھا غلط؟ اے، بتاو نا بھائی۔ نَیَن چھَنہٕ پَتہ کینٛہہ، یِمو چھُنہٕ بِچاریو وٕچھمُتُے۔ بہرحال ٲسۍ پرٛٲنۍ ماران پَتہٕ گَرِکُے کۄکَر پوٚت۔ حالانکہِ تِم ہیٚکن دُکان پٮ۪ٹھ تہِ أنِتھ، یہِ چھُنہٕ مسلہٕ کہِ پونٛسہٕ ٲسۍ أزۍ ہوت۔ پونٛسہٕ ٲسۍ تِمن دۄہن تہِ، لیکن کتہِ ٲسۍ کران؟ اور سُہ اوس آسان برابر رٔچھِتھ تہِ اَمی غرضہٕ خٲطرٕ۔ یہِ ٲس پَے آسان کہِ بُزرگ چھُ مٔنٛزۍ سٲنِس گرس منٛز یِوان، ژورِ ریٚتۍ، شیٚیہِ ریٚتۍ، اس لیے اوس کۄکُر پوٗت یِوان گری تھاونہٕ۔ یعنی ہر مُمکِن ٲس کوٗشِش یِوان کرنہٕ کہِ صاف سُتھرٲیی تہِ ٲس یِوان کرنہٕ، حلال پاک طیب تہِ اوس یِوان رننہٕ، اور ٹھیٖک اندازس منٛز اوس یِوان رننہٕ۔ گوٚو، ییٚمِس سۭتۍ أسۍ تعلُق، ییٚلہِ تٔمِس سۭتۍ یہِ تھاوو معاملہٕ، ییٚلہِ خۄداے سٕنٛدِ وَتہِ منٛز آسہِ دیُن خۄدا صٲبَس، من ذا الذي يقرض الله قرضا حسنا۔ اللہ پاکَن ووٚن نا اوترَے پوٚر اَسہِ، کُس چھُ یُس اللہ پاکَس دِیہِ رُت قرض؟ خۄداے سٕنٛدِ وَتہِ منٛز خرچاوُن، رۄب دَپان، زَن دیُتوُ مےٚ تۄہہِ قرض۔ حالانکہِ سُہ چھُ بے نیاز، تٔمِس چھِنہٕ ضروٗرت۔ اَوَے آیہِ تَمہِ وقتہٕ وضاحت کہِ اللہ تعالیٰ ہَس قرض دِنُک مطلب گوٚو دیٖن چٮ۪ن کامٮ۪ن منٛز خرٕچ کَرُن۔ ییٚلہِ اللہ پاکَس أسۍ وۄنۍ یہِ دِوان چھِ، دیٖن چہِ شکلہِ منٛز دیُن گوٚو خۄدایَس دیُن، اَتھ منٛز گژھن یِم دۄشوَے چیٖز آسٕنۍ۔ اَکھ گژھِ حلال، پاک، طیب آسُن، دوٚیِم کیٛاہ گژھِ آسُن؟ یہِ گژھِ رُت تہِ آسُن۔ کیٛاہ گژھِ آسُن؟ اس لیے فرماوان کہِ ایمان والیو، یہِ تُہۍ کینٛژھا کماوان چھِو، پاکیٖز منٛز یہِ تُہۍ کینٛژھا کماوان چھِو، تَمہِ منٛز کٔرِو سا خۄداے سٕنٛدِ وَتہِ منٛز تہِ خرٕچ۔ سٲلِم چھُنہٕ خرٕچ کَرُن۔ من، اس میں سے کچھ۔ یہِ من چھُ یِوان یعنی بعضیت وننہٕ خٲطرٕ، تھوڑا بہت خرچٲیِو، تھوڑا تھوڑا امہِ منٛز خرچٲیِو۔ کمہِ منٛز؟ یہِ کینٛژھا تُہۍ کماوان چھِو، اتھ منٛز آو سٲلِم۔ سٲلِم آو اتھ منٛز، یہِ انسان کمایہِ۔ انسان کمایہِ سۄنہٕ چہِ شکلہِ منٛز، چاندِ ہٕنٛز شکلہِ منٛز، پونٛسہٕ چہِ شکلہِ منٛز، زٔمیٖنی تجارت، گاڑٮ۪ن ہُنٛد تجارت، یہِ کیٛاہ سا فرمان، یہِ کیٛاہ سا تُہۍ کمٲیِو، تمہِ منٛز روٗزِو خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کران۔ گوٚو یہِ چیٖز۔ وَمِمَّا أَخْرَجْنَا لَكُم مِّنَ الْأَرْضِ۔ اور زٔمیٖن منٛز أسۍ یہِ کینٛژھا کھالان چھِ تُہنٛدِ خٲطرٕ، تُہنٛدِ فٲیدٕ خٲطرٕ، تمہِ منٛز تہِ روٗزِو خرٕچ کران۔ زٔمیٖن منٛز۔ اوٚتام اوس یُس پانہٕ اِنسان کماوان چھُ، بیٛاکھ گوٚو یُس زٔمیٖن کھالان چھُ، فرماوُن یہِ پانہٕ کمٲیِو، تَمہِ منٛز تہِ کٔرِو خرٕچ۔ اور یہِ کینٛژھا زٔمیٖن منٛز کھسہِ، رب فرماوان، یہِ چھِ أسۍ کھالان تُہنٛدِ فٲیدٕ خٲطرٕ، اَمہِ منٛز تہِ کٔرِو خرٕچ۔ چنانچہ امام ابو حنیفہ علیہ رحمہ چھِ ییٚمہِ آیتہٕ سۭتۍ، یۄس یہِ آیت چھِ، مما اخرجنا لکم من الارض، رب فرماوان، یہِ کینٛژھا زٔمیٖن منٛز کھالو تُہنٛدِ خٲطرٕ، تَمہِ منٛز تہِ کٔرِو خرٕچ۔ فرماوان، یِہوٚے چھُنہٕ عشرُک حُکُم۔ یہ کینٛژھا زٔمیٖن منٛز تُہنٛدِ خٲطرٕ کھالان، اس میں سے بھی خرچ کرو۔ زٔمیٖن منٛز یہِ کینٛژھا کھسہِ، تَمہِ منٛز تہِ کٔرِو خرٕچ۔ اس لیے فرمان، یہِ آیت تہِ ہسا چھِ عشرس پٮ۪ٹھ استدلال۔ امام ابو حنیفہ علیہ رحمہ فرماوان، ییٚمہِ آیتہٕ سۭتۍ چھُ تران فکرِ عشر۔ حالانکہ عشرس منٛز چھِ صاف تہٕ صریح آیت، وآتوا حقہ یوم حصادہ۔ ہے، امہِ فصلُک حق کٔرِو ادا، یہِ زٔمیٖن منٛز کھوٚت ژٹنٕکۍ دۄہ، ییٚمہِ دۄہ یہِ فصل وصل تُہۍ ژٔٹِو، فصل وصل لوٗنِو، کٔرِو ٹھیٖک پٲٹھۍ، اَمہِ دۄہ کٔرِو اَمیُک حق ادا، یعنی عُشُر۔ تَتٮ۪ن چھُ صراحتاً یہِ۔ لیکن فرمان، یہِ آیت تہِ چھِ اِشارٕ کران کُکُنتھ؟ عُشرِس کُنتھ۔ چنانچہ شریعتن یِم زن زٔمیٖنس خرچہٕ لٲزِم کٔرۍ، تَتھ چھِ شریعت کِس اصطلاحس منٛز أکِس عُشُر وَنان، بیٚکِس چھِ خراج وَنان۔ أکِس چھِ وَنان عُشُر، بیٚکِس چھِ وَنان خراج۔ عُشُر تہٕ خراج۔ خراج چھُ یِوان ہٮ۪نہٕ تٔمِس کافرس یُس مُسلمان مُلکس منٛز روزِ، اسلٲمی مُلکس منٛز روزِ، تٔمِس چھِ اسلٲمی مملکت، اسلٲمی حکوٗمت ذمہ دٲری رٹان، أسۍ کرو چٲنِس زُوَس، مالس، عزتس رٲچھ، اس لیے ہسا چھُے ژےٚ لٲزِم رٮ۪تہٕ پتہٕ رٮ۪تہٕ کینٛہہ خرٕچ دیُن اسلٲمی حکوٗمتس کُن۔ گوٚو، تٔمِس غیر ایمان وٲلِس یُس اسلامی خلافتس منٛز روزِ، تٔمِس یُس ماہانہٕ پٮ۪وان چھِ کینٛہہ پونٛسہٕ دِنۍ، تَتھ چھِ وَنان خراج۔ کیٛاہ چھِ وَنان؟ أزکہِ زبٲنۍ منٛز ؤنۍ توس ٹیکس۔ یہِ کَس چھُ پٮ۪وان دیُن؟ غٲر ایمان وٲلِس۔ اَتھ منٛز چھُ صرف ٹیکسٕچ شان، یہِ ہسا چھُے ژےٚ بَرُن۔ تۄہہِ آوا فِکرِ؟ تۄہہِ توٚرا فِکرِ؟ کیٛاہ چھُے دیُن؟ ژےٚ ہسا چھُے ٹیکس دیُن۔ اور یِم وۄنۍ ایمان وٲلۍ آے، فرمووُکھ چنانچہ یِمن چھُنہٕ کانٛہہ ٹیکس ویکس ہیوٚن کِہیٖنۍ۔ اس لیے ایمان والٮ۪ن کوٚر شریعتن لازم عُشُر۔ عُشرِس منٛز چھِ عبادتٕچ شان زیادٕ، ٹیکسٕچ شان چھِ اَتھ ضمناً۔ خراج چھُ مُکمل ٹیکس، لیکن یُس مُسلمانن چھُ یِوان عُشُر کِس ناوس پٮ۪ٹھ ہٮ۪نہٕ کینٛژھا، تتھ منٛز چھِ زیادٕ کمِچ شان؟ عبادتٕچ شان۔ بہرحال، ییٚتٮ۪ن چھُ یہِ تران فِکرِ، وَمِمَّا أَخْرَجْنَا لَكُم مِّنَ الْأَرْضِ، اور زٔمیٖن منٛز یہِ کینٛژھا أسۍ کھالان چھِ تُہنٛدِ خٲطرٕ، تَمہِ منٛز تہِ روٗزِو تُہۍ خرٕچ کران۔ شریعت چھُ یژھان، تُہۍ وٕچھِو، اَسہِ کر پٮ۪ٹھ ووت پران، خرٕچ کٔرِو، خرٕچ کٔرِو، خرٕچ کٔرِو، خرٕچ کٔرِو۔ اللہ پاکس چھِ چنانچہ انسانٕچ طبیعت تٔمی چھِ بنٲومٕتۍ أسۍ۔ تٔمی چھِ بنٲومٕتۍ، ٲخٕر تٔمِس چھِ پتہ سٲلِم، أمِس انسانس کمہِ کمہِ رنگہٕ گژھِ گڑبڑ، یہِ کتٮ۪ن کتٮ۪ن دی وۄٹہٕ کھُر، یہِ کتٮ۪ن کتٮ۪ن کرِ۔ اس لیے چھُ اللہ تعالیٰ تِمن احکامن تَمہِ انداز وضاحت سان بیان۔ خرچہِ چیٖز زیادٕ تفصیٖل۔ رۄبس چھِ پتہ کہِ أمِس انسانس واتہِ اکھ وقت، أمِس گژھِ رۄپے تہِ خۄداے سٕنٛدِ وتہِ منٛز خرچاوُن سٮ۪ٹھٕے مُشکِل، سٮ۪ٹھٕے مُشکِل۔ یِہوٚے چھُ وجہ۔ محلہٕ چہِ مسجد أنٛدۍ أنٛدۍ چھِ 50 مکان، 50وٕے مکان چھِ 5 لچھ ہیوٚر لٲگِتھ۔ محلہٕ چہِ مسجد أنٛدۍ أنٛدۍ چھِ 50 مکان، 50وٕے مکان چھِ، یتھ 5 لچھ علاوٕ چھُ لوٚگمُت۔ لیکن محلہٕ چہِ مسجد یتھ 50 گرن چھِ، اتھ چھِ 5 لچھ لگان، لیکن یِم 5 لچھ چھِنہٕ فراہم گژھان۔ صحیح چھا غلط؟ صحیح چھا غلط؟ وجہ کیٛاہ چھُ؟ یہِ چھُ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کران۔ مسجد دیُن چھُ، یہِ کتھ منٛز چھُ؟ ہُہ کمہِ خٲطرٕ چھُ؟ ہُہ چھُ ذاتہٕ خٲطرٕ۔ یہِ ووٚن مےٚ لۄکٕٹ مثال، 5 لچھ چھُنہٕ معاملہٕ۔ ییٚتہِ چھِ 50-50 لچھ، کرور کرور، لیکن مسجد، سارنٕے چھِ مکانن تل اکھ اکھ کنال زٔمیٖن۔ ییٚلہِ نہٕ کِہیٖنۍ تہٕ 5-7 مرلہٕ چھُنہٕ کٲنٛسی، تَمہِ کم چھُنہٕ کٲنٛسی تقریٖباً۔ لیکن مسجد ییٚلہِ ژھانٛڈان چھِ زٔمیٖن، سُہ ییٚلہِ نہٕ کُنہِ بَنہِ تہِ، پَتہٕ کَتہِ چھِ بَناوان؟ قبرِستانَس منٛز۔ یا گٔے کۄلہِ ترٛاوٕنۍ پِلر ہۄپٲرۍ تہٕ یَپٲرۍ، کۄل تٔلۍ کِنۍ تہٕ مسجد پیٚٹھۍ کِنۍ۔ ییٚلہِ نہٕ کِہیٖنۍ لَگہِ اَتھ، تیٚلہِ گوٚو جنگلات کِس زٔمیٖنَس منٛز یا گاسہٕ چارایہِ منٛز۔ مطلب، ٲسٕس پتہ کہِ مالک محبت کوتاہ سنہِ یتھ اُمتس۔ اوے فرموو نبی علیہ الصلوۃ والسلام، اللہ اکبر، کیٛاہ فرموو؟ دوٚپُکھ، اے اُمت، اَسہِ چھُنہٕ تۄہہِ مُتعلق ییٚمہِ چیٖزُک خوف کہِ تُہۍ گٔژھِو شرکس منٛز مُبتلا۔ ہاں، ولکن اخشی علیکم ان تبسط علیکم الدنیا، لیکن خطرٕ چھُ بس اَکہِ چیٖزُک کہِ دُنیا یی تۄہہِ پٮ۪ٹھ زبردست پھٲلاونہٕ۔ یعنی دُنیا آسہِ تۄہہِ دٔچھِنۍ تہِ، کھووُرۍ تہِ، پٔتۍ تہِ، برٛونٛہہ تہِ۔ اور تُہۍ چھِو دیوانن ہٕنٛدۍ پٲٹھۍ لاران کتھ۔ اور ییٚمِس یہِ دُنیا آو، ساروی کھۄتہٕ بُنیٲدی چیٖز یُس أمِس فنا چھُ گژھان، سُہ گوٚو ایٖمٲنی غٲرت۔ أمِس چھِ انتہٲیی بُزدِلی یِوان۔ کٔمِس؟ دُنیا دار ہیٚکہِ نہٕ، دُنیا دار چھُس وَنان، دُنیا دار، دُنیا یعنی ییٚمِس زَن انتہٲیی لگاو آسہِ کَتھ سۭتۍ؟ دُنیا سۭتۍ۔ سُہ ہیٚکہِ نہٕ دیٖنہٕ خٲطرٕ کانٛہہ بہادُری ہٕنٛز کٲم کٔرِتھ کینٛہہ۔ یہِ دُنیا چھُ اِنسانَس کیٛاہ بَناوان؟ بُزدِل۔ کیٛاہ چھُس بَناوان؟ بُزدِل۔ اور یہِ دُنیا چھُ اِنسانَس ٲخرت مٔشراوان۔ یہِ چھُنہٕ پَتہٕ أمِس ٲخرت یاد تھاوان۔ بالکل نہیں۔ أمِس چھُ ٲخرت پَتہٕ کھران، ٲخرتٕکۍ تذکر تہِ کھران۔ چنانچہ سلیمان بن ملک، اللہ پاک چھُ اکھ اکھ کتھ تراوان۔ سلیمان بن ملک اوس اکھ بادشاہ اکھ، واریاہ بوٚڑ بادشاہ۔ یہِ آو مدیٖنہ پاکس منٛز تہٕ کوٚرُن معلوٗم، دوٚپُن، ییٚتہِ چھا کانٛہہ تابعی؟ تابعی چھِ ونان تٔمِس مُسلمانس، ییٚمۍ صحابہٕ صٲبس سۭتۍ حالتِ ایٖمانس منٛز آسہِ مُلاقات۔ فرمووُکھ، ہا، اکھ تابعی چھُ ییٚتہِ، تہٕ گوٚو مُلاقاتس۔ کیٛازِ اہل اللہ چھِ بہرحال، بادشاہ تہِ ٲسۍ اہل اللہ نِش گژھان۔ ییٚلہِ گوٚو تہٕ أمۍ کٔر أمِس سۭتۍ کینٛہہ کَتھٕ، تَتھ منٛز ووٚنُس، ما لنا نکرہ الموت، ہے، اَسہِ کیٛازِ موت ناپسنٛد؟ یہِ چھُ مےٚ تۄہہِ اَمہِ برونٛہہ تہِ بوزنومُت۔ اَسہِ کیٛازِ موت؟ یعنی اَسہِ کیٛازِ کھران مَرُن؟ کٲشِر پٲٹھۍ۔ أسۍ کیٛازِ دَپان أسۍ بَس، أسۍ بیٚہمہو کَتہِ؟ ییٚتی بیٚہمہو، ییٚتی بیٚہمہو۔ أمۍ ووٚن اکھ جواب، فرمووُکھ، لأنکم عمرتم الدنیا وأخربتم الآخرة۔ وجہ چھُ یہِ چیٖز، یِم چھِ زٕ جایہِ تُہنٛزٕ۔ اکھ چھُ دُنیا، بیٛاکھ چھُ آخرت۔ تُہۍ چھِو دُنیا سٮ۪ٹھاہ آباد کوٚرمُت۔ یہِ چھُ وۄنۍ سجومُت، پٲرومُت، ہیں؟ رنٛگہٕ رنٛگہٕ، ہر رنٛگہٕ چھُ وۄنۍ یہِ سجومُت، ٹھیٖک تھوٚومُت، سجٲیِتھ سنوٲرِتھ۔ اور آخرت چھُ وۄنۍ ہر اعتبار برباد کٔرمٕژ۔ یعنی اکھ مکان چھُو تۄہہِ دُنیاہَس منٛز، اکھ مکان چھُ ٲخرتُک مکان چھُ برباد، تَتہِ چھُنہٕ کِہیٖنۍ، لیکن ییٚتہِ چھُ آباد۔ وۄنۍ ؤنۍ تو، کُس اِنسان یژھِ آبٲدی منٛز نیٖرِتھ؟ کُس یژھِ؟ کٕہٕنۍ حظ۔ وجہ چھُ یِہوٚے۔ پَزی اگر أکِس اِنسانَس معلوٗم آسہِ، مےٚ چھِ ٲخرت تہِ آباد، تٔمِس آسہِ پریشٲنی۔ سُہ یژھِ، سُہ کیٛاہ یژھِ؟ ارے، اُحد کِس بارس منٛز چھَنہ پتہ، جنگِ اُحدس منٛز ییٚلہِ تٔمۍ صحابہٕ صٲبن وُچھ نا، کھٔزٕر اوس نا کھٮ۪وان، سُہ اوس کھٔزٕر کھٮ۪وان۔ أتی دِژٕن کرٛٮ۪کھ، کرٛٮ۪کھ قسم ہٲوِتھ ووٚنُن، دوٚپُن، اللہ تعالیٰ سُنٛد، رۄب سٕنٛدِ عظمتُک قسم، تٔمِس اللہ پاک سُنٛد قسم، یِہنٛدِس دستِ قدرتس منٛز میون روح، مجھے تو کوہِ احد سے جنت کی خوشبو آ رہی ہے۔ مےٚ چھُ اُحد بال تل کیٛاہ یِوان؟ جنتُک مُشُک یِوان۔ یِم کھٔزٕر ٲسۍ نا کھٮ۪وان، یِم تہِ ژھٕنِن ترٛٲوِتھ۔ حالانکہ اَتھ کۭتیاہ گھنٹہٕ لگہِ ہن؟ اَتھ لگہِ ہن مِنٹ۔ ارے، کھٔزٕر موٚٹھ اگر آسہِ، اَتھ کٔژ مِنٹ لگن کھٮ۪نَس؟ دوٚپُن، نہ، یہِ اَتھ تہِ لگہِ ٹایم، بہٕ کیٛازِ کَرٕ یوٗت ژیر جنتَس گژھنَس؟ یہِ مِنٹ تہِ ژھٕنو دٲرِتھ، کُنہِ ٹُکھ نِیَن۔ ووٚنُس پَتہ؟ ٲسٕکھ نا پَتہ؟ ووٚنُس پَتہ۔ سٲنۍ آخرت چھِ صحیح، اس لیے أسۍ نیران۔ بہرحال، اللہ پاک چھُ واریاہ زیادٕ یژھان، یہِ ایٖمان وول گوٚژھ کیٛاہ کَرُن یہِ؟ یہِ پونٛسہٕ کیٛاہ گوٚژھ یہِ؟ أمِس گوٚژھ دِلَس منٛز میون محبت آسُن، أمِس گوٚژھ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد محبت آسُن۔ بیٚیہِ کٲنٛسہِ ہُنٛد کیٛاہ؟ پَزی چھُنہٕ کٲنٛسہِ ہُنٛد آز دُنیاہَس دِلَس منٛز وۄنۍ باقیَن ہُنٛد محبت وحبت۔ لیکن اورٕ یُس ژومُت چھُنہ بُت تہٕ پُتُل بٔنِتھ، سُہ کُس چھُ؟ یِہوٚے دُنیا۔ اَسہِ چھُنہ شرک، أسۍ چھِ وَنان شرک ہسا گوٚو اہلِ قبوٗرن، یِم زَن قبرن اندر دفن چھِ، بُزرگانِ دیٖن باقٕے، تِمن منٛگُن، یہِ ہسا چھُ شرک۔ تِمن أنٛدۍ أنٛدۍ نژُن، طواف کرُن، یہِ تہِ کیٛاہ چھُ؟ یہِ تہِ چھُ شرک۔ أسۍ چھِ ٹھیٖک چھُ، یہِ چھُ شرک۔ مخلوٗق دِلس منٛز بیٚہناوُن، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ؟ مخلوٗقس منٛز ما چھُ وۄنۍ ہُمٕے ہوت یِوان، یِم قبرن اندر اہل اللہ دفن چھِ یا ایٖمان وٲلۍ دفن چھِ؟ مخلوٗقس منٛز چھُ یہِ تہِ یِوان، یہِ نوکری تہِ یِوان، یِم فرستہٕ ڈوٗنۍ کُلۍ تہٕ زٔمیٖن تہِ یِوان، باغ تہِ یِوان، یِم دُکان تہٕ مکان تہِ یِوان۔ اگر یہِ تہِ چھُ کتہِ بِہِتھ؟ دِلس منٛز تتھ جایہِ، یتھ جایہِ خۄدا صٲب گوٚژھ آسُن۔ یہِ کتھ جایہِ چھُ أمۍ تھوٚومُت وۄنۍ؟ اللہ پاکس چھُ واریاہ ناپسنٛد، تِکیٛازِ ایٖمان وول کیٛازِ تھاوِ پننِس دِلس منٛز بیٚیہِ کانٛہہ؟ یہِ چھُ مےٚ پننہِ یادٕ خٲطرٕ بنوومُت، یہِ گژھِ آسُن یہِ دِل صرف کٕہٕنٛدِ خٲطرٕ۔ اَوَے چھُ اللہ پاک یژھان یہِ دُنیاہُک محبت گوٚژھ نہٕ یُن کینٛہہ۔ اور واریاہ گنٛدٕ چیٖز چھُ یہِ، واریاہ گنٛدٕ چیٖز چھُ یہِ۔ اللہ پاک بچٲیِن۔ پزی، ییٚلہِ یہِ دُنیاہُک محبت چھُنہ یِوان، پتہٕ چھُنہٕ أچھن گاش روزان، بالکل چھُنہٕ گاش روزان۔ واللہ، کِہیٖنۍ چھُنہٕ روزان۔ اِنسانس چھُنہٕ پتہٕ حق تہٕ ناحق، حلال تہٕ حرامٕچ تمیٖز چھَنہٕ أمِس پتہٕ روزان کینٛہہ۔ اور یِتھَے پٲٹھۍ ییٚلہِ دُنیاہُک محبت چھُ یِوان، مٲلِس تہٕ نیٚچوِس، یِمن چھُنہٕ پانہٕ ؤنۍ نہ نیٚچوِس مول یِوان نظرِ، نہ مٲلِس۔ باین دۄن چھُنہٕ پانہٕ ؤنۍ رِشتہٕ پنُن بٲے آسنُک، أکسٕے ماجہِ ہِنٛدِ کۄچھِ منٛز بِہُن، أکسٕے ماجہِ ہِنٛدِ چھاتہِ دۄد چیوٚن، أکسٕے ماجہِ ہِنٛدِس شِکمس منٛز 9 رٮ۪تن روزُن، یہِ چھُنہٕ پتہٕ یِمن یاد روزان کینٛہہ۔ ییٚلہِ کیٛاہ چھُ یِوان دُنیاہُک؟ پتہٕ چھِ 10 رۄپین مُتعلق لڑٲے، رۄپیہِ 100س مُتعلق لڑٲے۔ اللہ اکبر۔ دُنیاہُک محبت۔ بہرحال، اللہ پاک چھُ ییٚتٮ۪ن تہِ فرماوان، اے کینٛژھا مےٚ کوٚروٕ عطا، حلال پاک طیب مال، اَمہِ منٛز تہِ خرچٲیِو، اور زٔمیٖن منٛز یہِ کینٛژھا کھسہِ، کٲشِر پٲٹھۍ، ییٚمہِ رنٛگہٕ تۄہہِ مال گژھِوٕ حٲصِل، ییٚمہِ رنٛگہٕ یہِ کینٛژھا تۄہہِ حٲصِل گژھِو، تَمہِ منٛز خرچٲیِو۔ مطلب چھُ یہِ، ییٚمہِ رنٛگہٕ تہِ تۄہہِ کانٛہہ چیٖز حٲصِل گژھِوٕ۔ یِمے زٕے شکلہٕ چھےٚ نا، یا چھُ اِنسان کماوان، یا چھُ زٔمیٖن دِوان۔ ترٛیٚیِم کۄس شکل چھِ؟ ترٛیٚیِم چھا کانٛہہ شکل؟ ترٛیٚیِم چھَنہٕ کٕہٕنۍ شکل۔ ولا تيمموا الخبيث منه تنفقون۔ یہِ کینٛژھا تُہۍ خرچٲیِو، تَمہِ منٛز کٔرۍزیو نہٕ خبیث چیٖزُک ارادٕ تہِ نہٕ کینٛہہ۔ یعنی یِمے تُہۍ خۄدا صٲبنہِ وَتہِ منٛز دِیِو، وۄنۍ وٕچھِو تُہۍ، یُس اکھ خراب آسہِ، خبیث سے مراد وہی ہے خراب۔ خبیثٕچ اکھ تفسیٖر گوٚو حرام۔ حرام منٛز دیٖزیو نہٕ۔ اللہ اکبر۔ اللہ پاک کٔرِو معاف۔ حلال دیٖوا تُہۍ؟ یا یہِ حرام، حرام دیٖوا تُہۍ کَمہِ خٲطرٕ؟ خۄدایہِ سٕنٛدِ وَتہِ منٛز۔ استغفر اللہ۔ فرمانا سُہ چھُنہٕ، اس لیے اکثر مفسر ییٚتٮ۪ن فرمان، خبیث سے مراد یہاں ردی ہے۔ ردی کیٛاہ مطلب گوٚو؟ زٕ نمبر۔ یُس خراب ہوٚتمُت آسہِ، ناکارٕ چیٖز آسہِ، تَمیُک ارادٕ کٔرۍزیو نہٕ خۄدایہِ ہٕنٛزِ وَتہِ منٛز۔ سُہ دیٖزیو نہٕ کینٛہہ۔ کیٛازِ؟ ولستم بآخذیہ۔ اگر تُہۍ یِیِو دِنہٕ، تُہۍ پانہٕ رٔٹِو سُہ۔ مےٚ رۄب فرماوان، اگر تُہۍ یِیِو دِنہٕ سُہ خراب چیٖز، سُہ رٔٹِو نہٕ تُہۍ پانہٕ کینٛہہ۔ الا ان تغمضوا فیہ۔ ہاں، اگر چشم پوشی سان نِبٲیِو تہٕ تیٚلہِ رٔٹِو۔ یعنی پتہٕ بیٚیہِ وَلہٕ سا تھاو سا وۄنۍ تہٕ۔ تۄہہِ آوٕ سا سمجھ؟ یعنی تھاو سا وَلہٕ تہٕ یہِ آوا تۄہہِ سمجھ؟ یِہوٚے گوٚو نا چشم پوشی۔ یعنی دِل چھُو نہٕ کران۔ ہاں، وۄنۍ اگر کیٛاہ کٔرِو تُہۍ؟ یَتھ، ہاں، اصل لفظ آو۔ بادِلِ ناخواستہ رٔٹِو۔ ییٚلہِ تُہۍ بادِلِ ناخواستہ رٔٹِو، تُہۍ کٔرِو نہٕ یہِ رَٹُن پسنٛد۔ اور رۄب سٕنٛزِ وَتہِ منٛز چھُو تۄہہِ سُے چیٖز دِوان۔ یہِ کَتہِ شوٗبِوٕ تۄہہِ دیُن؟ تُہۍ سوٗنٛچِو، تُہۍ چھِو رۄبِ کایناتَس یہِ چیٖز دِوان، اس لیے ردی چیٖز دیٖزیو نہٕ۔ ہاں، لیکن یہِ چھُ تیٚلہِ، ییٚلہِ أکِس اِنسانَس یِم دۄشوَے چیٖز آسن۔ کُس کُس؟ ردی تہِ تہٕ عمدہ تہِ، ہے، اصل تہِ تہٕ خراب تہِ۔ تیٚلہِ چھُ حُکُم کیٛاہ چھُ دیُن؟ اگر خرابٕے یوت اوس۔ دٔپِو نہ حظ، کَتہِ آسہِ خرابٕے یوت؟ کیٛازِ آسہِ نہٕ؟ یِہُس درٛاے ژوٗنٛٹھۍ، تِم کیٛاہ ٲسۍ؟ ہے، سِکیبٕے یوت ٲس نا۔ وۄنۍ کَمہِ منٛز دِمو؟ اَصٕل کَتہِ اَنو؟ بیٚیِس باغ وٲلِس ما ہٮ۪مو؟ اس لیے تَمہِ وِزِ دِمو اَمی منٛز أسۍ۔ کَمہِ منٛز؟ خراب منٛز اَسہِ۔ رۄب چھُ اَصٕل وٕچھان کہِ یہِ کیٛاہ کَرِ۔ أمِس اگر چھُ اَصٕل تہِ تہٕ خراب تہِ، تَمہِ وقتہٕ کیٛازِ دِیہِ خراب؟ یہِ چھُ گڑبڑ کران۔ ییٚمہِ وقتہٕ خرابٕے یوت چھُس، تَمہِ وقتہٕ چھُ اَمی منٛز دِوان، تَمہِ وقتہٕ چھُ أمۍ سُنٛد خرابٕے تی ٹھیٖک۔ تۄہہِ توٚرا فِکرِ؟ ییٚمہِ وقتہٕ خرابٕے یوت آسہِ أکِس اِنسانَس نِش، تَمہِ وقتہٕ خرابٕے خۄدا صٲبنہِ وَتہِ منٛز خرچاوُن، زٕ نمبرٕے خرچاوُن، یہِ ہسا چھُ تٔتی عند اللہ مقبوٗل۔ اَتھ چھَنہٕ تَمہِ وقتہٕ پریشٲنی، پریشٲنی چھِ ہُمہِ وِزِ۔ واعلموا، خوٗب تھٲیزیو یاد، ان اللہ غنی حمید، رۄب چھُ بے نیاز۔ تٔمِس چھُنہٕ تُہنٛدٮ۪ن یِمن چیٖزن ہٕنٛز ضروٗرت۔ اَصٕل دیٖتو یا خراب دیٖتو، تٔمِس کَتہِ چھُ ضروٗرت؟ یہِ چھُ بیٚیہِ لے دے کے تُہی بکار یِوان۔ ییٚلہِ خرچاوُن چھُ، بیٚیہِ چھُنہ پننہِ رشتہٕ دارن، پننہِ مُسلمانن، اِنسانن، یِمنٕے پٮ۪ٹھ چھُ خرچاوان، بیٚیہِ کَتہِ چھُ خرچاوان؟ رۄبس کَتہِ چھُ؟ سُہ چھُ بے نیاز، نمبر اکھ۔ نمبر زٕ گوٚو غنی، یعنی اللہ پاک دیٖوٕ اَتھ تیوٗت زیادٕ بدلہٕ، تیوٗت زیادٕ بدلہٕ، ییٚلہِ تُہۍ تٔمِس صحیح صحیح دِیِو، تَمہِ مرضی مُطابق، تُہۍ ہیٚکِو نہٕ سوٗنٛچِتھ۔ کیٛازِ سُہ چھُ غنی۔ سُہ کیٛاہ چھُ؟ غنی چھُ سُہ۔ حمید چھُ۔ سُہ چھُ تعریٖفن لایق۔ پزی شوٗبن تعریٖف کٔمِس؟ تٔمۍ سٕے رۄبس شوٗبن۔ ییٚلہِ رۄب چھُ تعریٖفن لایق ہر اعتبار، کیٛازِ تٔمِس منٛز چھِ تِم کمالات۔ آیت الکرسی تَمِچ شاہد یۄس اَسہِ اوترٕ پٔر۔ آیت الکرسی اندر آے کینٛہہ کمالات رۄبِ کاینات سٕنٛدۍ۔ اچھا، پر وۄنۍ ییٚلہِ سُہ قابلِ تعریٖف چھُ، قابل تعریف، ہر اعتبار تعریفن لائق، ہر اعتبار تعریفن لائق، ہر اعتبار تعریفن لائق۔ اس لیے تُہۍ اگر گڑبڑ وڑبڑ تہِ کٔرِو، تٔمِس چھِ تیٚلہِ تہِ تعریف۔ فرق چھو پٮ۪وان تۄہہِ پانس یہِ۔ صحیح دِیِو تہٕ پانس یِیِو فٲیدٕ، صحیح دِیِو نہٕ تہٕ نۄقصان کس چھُ؟ رۄبس امہِ سۭتۍ کینٛہہ ہُرٮ۪ر گژھِ نہٕ۔ الشيطان يعدكم الفقر ويأمركم بالفحشاء۔ شیطان کھوژناوِ تُہۍ غُربت نِش۔ شیطان کھوژناوِ تُہۍ غُربت نِش۔ ويأمركم بالفحشاء۔ اور تُہۍ چھِو بے حیٲیی ہُنٛد حُکم دِوان۔ شیطان چھُو تُہۍ مُفلِسی ہُنٛد خوف ترٛاوان اور بے حیٲیی ہُنٛد۔ مُفلِسی ہُنٛد خوف کیٛاہ مطلب؟ یعنی اگر أکِس اِنسانس اوس ذہنس منٛز پونٛسہٕ چھُ چندس، دوٚپُن، اگر بہٕ خرچاو، مےٚ کیٛاہ سا گژھِ پانس پریشٲنی؟ کیٛاہ گژھِ؟ مےٚ چھُ پانس تھاوُن ییٚتہِ موٗجوٗد، خرچہٕ چھُم تھاوُن، ہُہ چھُم ضروٗرت، یہِ چھُم ضروٗرت، یہِ چھُم ضروٗرت۔ اگر ژٕ خرچووُتھ خۄداے سٕنٛدِ وَتہِ منٛز، ژےٚ کیٛاہ سا گژھی پریشٲنی؟ دَپان، اگر یُتھ ہیوٗ خیال آو، اگر یُتھ ہیوٗ خیال آو، زانُن گژھِ، یہِ آو ہُہ، کُس؟ شیطان۔ وۄنۍ آو شیطان۔ یا یِہوٚے اِبٕلۍ کاک۔ دوٚپُن، ہیو، کیٛاہ خرچاوَکھ؟ ژٕ سونٛچ۔ دَپان، اگر یُتھ ہیوٗ خیال آو، یہِ کیٛاہ چھُ؟ شیطان سُنٛد۔ کیٛاہ چھِ شیطان سٕنٛز کٲمٕے چھُ ہر وقتہٕ رٕژِ کامہِ نِش رُکاوُن۔ اس لیے چھِ دَپان، ہے، اگر ژےٚ خرچووُتھ، اَسے چھِ، ژےٚ گژھی پَتہٕ پانَس گژھی پَگاہ پریشٲنی، ایٚکسِڈٮ۪نٛٹ زَن گوٚوُے، نار زَن ہیوٚت مے۔ یعنی یہِ تھایہِ تِم چیٖز ؤنِتھ، یِم نہٕ چھی۔ یہِ چھُ برونٛٹھٕے تھاوان پالسی بَنٲے بَنٲے۔ کَمہِ خٲطرٕ؟ کٲنٛسہِ چھُ بوٚڑ دود ما کَرِ تہٕ تھاو پالسی بَنٲوِتھ، اللہ تعالیٰ بَچٲیِن۔ دُکانَس ما ہیٚیہِ نار تہٕ گۄڈَے پالسی۔ أمۍ چھُ گۄڈَے نیت تھٲومٕژ، اَتھ گژھِ نار یا گژھِ نہٕ ژوٗر نِنۍ۔ تیٚلہِ چھُنہ پالسی تھاوان۔ ییٚلہِ نہٕ کِہیٖنۍ چَلٮ۪س، سُہ کُنہِ وِزِ چھُس پَتہٕ ہیٚچھناوان، دَپان چھُس، اَتھ توٚرُے نہٕ کینٛہہ۔ واریاہ کال گٔیی ژےٚ بیٚیہِ 5-10 لَچھ رۄپیہِ، اَتھ نَے توٚرُے، وۄنۍ دِس پانَے نار۔ پَتہٕ چھُ دیُن مٔنٛزۍ پانہٕ تہِ۔ ہاں، ایسی مثالیں ہیں، تۄہہِ کیٛاہ چھُ باسان؟ سہلاب کٮ۪ن دۄہَن منٛز یَتھ دُکانَس نہٕ کِہیٖنۍ ژوٚل، دوٚپمُت سُہ ژھُن ہنٛگ منٛگ سودا کینٛہہ پھٕٹرٲوِتھ تہٕ دوٚپُکھ، تۄہہِ کیٛاہ؟ کیٛازِ گۄڈَے چھُ تھوٚومُت بٔرِتھ اِنشورَنس، یہِ گژھِ نہٕ تَرُن۔ یہِ کَتہِ تَرِ؟ ارے، مطلب، اَسہِ نِش چھِ بالکل صاف کینٛہہ مثال، یِمو زَن اورٕ ووٚنُکھ، دوٚپُکھ یِتھ پٲٹھۍ، ییٚمۍ نفرَن حظ کوٚر ییٖتۍ لَچھ، ییٚمۍ نفرَن حظ کوٚر ییٖتۍ کَرور۔ اَمہِ علاوٕ ییٚمِس یہِ پالسی ہُنٛد ذہن چھُ یِوان، یہِ چھُ گۄڈَے، أمِس کُس چھُ ترٛاوان یہِ؟ آ، بِلکُل، یہِ سٲلِم چھِ شیطٲنی پالسی، پَزی۔ اَتھ گژھِ نہٕ وَنٕنۍ بدل کینٛہہ پالسی کینٛہہ، کیٛاہ؟ وۄنۍ ما وَنو کٲنٛسہِ ہُنٛد ناو، صُبحٲے رَٹن ہے سانہِ پالسی ہُنٛد کیٛازِ ہیوٚتُتھ ناو؟ اس لیے تھاوو یِمن سارنٕے پالسین ناو کیٛاہ؟ یُس اِنسانَس گۄڈَے چھُ دَپان، ژٕ تھاو اِنتظامات۔ ہے، أمِس چھا کانٛہہ چیٖز گوٚمُت؟ أمِس کیٛاہ چھِ دَپان؟ ژےٚ زَن گوٚوُے۔ گاو چھِ اَنان۔ گٲو کیٛاہ وَنان وۄنۍ؟ اِنسانَن دَپو لایف اِنشورَنس، ہُمَن کیٛاہ وَنان؟ گٲوَن کیٛاہ وَنان؟ گٲو اِنشورَنس، وۄنۍ وَنوس تی ییٚلہِ نہٕ پَیی۔ گٲوَن چھِنہٕ حظ اِنشورَنس کَران؟ کِنہٕ چھِنہٕ؟ گوٚو، یہِ چھُ گۄڈَے دَپان، یہِ گاو یی خبر یہِ ما مَرِ۔ چھُ أمِس شیطان دَپان، اگر یہِ مٔری، پَتہٕ کیٛاہ بَنہِ؟ اس لیے کر سا یَپٲرۍ، کر سا یَپٲرۍ۔ بہرحال، شیطان چھُ کٲشِر پٲٹھۍ تِم وہمہٕ خیال ترٛاوان، یِم نہٕ آسنٕے چھِ۔ فرماو، اگر یِم خیالات آیہِ تہٕ پتہٕ رُکیوکھ ژٕ خرٕچ کرنہٕ وِزِ، دوٚپُتھ، نہ، ہُتہِ ما گژھٮ۪م، یِتہِ ما گژھٮ۪م، یِتہِ ما گژھٮ۪م، اس لیے گژھِ پونٛسہٕ پانَس نِش کیٛاہ روزُن؟ موٗجوٗد گژھِ آسُن، موٗجوٗد گژھِ آسُن۔ بھروسہٕ کیٛاہ چھُ؟ پگاہ کُس دی؟ فرماوان، یہِ چھُ کٔمۍ سُنٛد؟ یہِ کُس چھُ یِوان؟ الشیطان یعدکم الفقر۔ یہِ چھُ شیطان تہٕ یُس مُفلِسی ہُنٛد ڈر تہٕ خوف چھُ تۄہہِ ترٛاوان۔ ویأمرکم بالفحشاء، بیٚیہِ چھُ کَمیُک دِوان؟ بے حیٲیی، غلط کامہِ ہُنٛد کیٛاہ دِوان؟ غلط کامٮ۪ن ہُنٛد حُکم دِوان، غلط کامٮ۪ن ہُنٛد، انتہٲیی بے حیٲیی۔ اور ییٚتٮ۪ن چھُ کوٚرمُت مُفسِرن اَتھ ترجمہٕ بُخل۔ بعض مُفسِرن چھُ اَتھ ترجمس منٛز کیٛاہ لیوٗکھمُت؟ اور تُہۍ چھِو کَمیُک حُکم دِوان؟ بُخل کٔرِو، مو خرچٲیِو، گوٚوُ زَن کینٛہہ۔ مُفلِسی نِش چھُ خرچاوُن، بُخلُک چھُ حُکم دِوان، أتی تھٲیِو جمع، أتی تھٲیِو جمع۔ ہاں، اگر پَزی أکِس اِنسانَس وۄنۍ یہِ حالت آسہِ کہِ اگر سُہ خرچاوِ، تٔمِس چھِ پانَس پریشٲنی گژھان۔ تۄہہِ چھو فِکرِ تران؟ یعنی یہِ اوس تَتھ شکلہِ منٛز، ییٚلہِ زَن نہٕ اِنسانَس یہِ حالت ٲس، شیطان چھُ أمِس خامخا کھوژناوان۔ لیکن اگر پَزی أمِس سۄ حالت ٲس، اگر یہِ خۄداے سٕنٛدِ وَتہِ منٛز خرچاوِ، روزِ خرچاوان، أمِس گژھِ پانَس پریشٲنی۔ تَتٮ۪ن چھُ شریعتَن تہِ پسنٛد کوٚرمُت أمِس اِنسان سُنٛد خرچاوُن۔ تۄہہِ چھو فِکرِ تران؟ یِم چھِ زٕ چیٖز الگ الگ۔ یعنی اگر پَزی حالت تِژھ آسٮ۪س نہٕ، کہِ اگر یہِ خرچاوِ، ہتہٕ حظ مثلاً أمِس چھُ زٔمیٖنہِ کنال، أمِس چھُ زٔمیٖنہِ کنالٕے، مٔشیٖد گٔے کُنہِ جایہِ تشکیٖل، ہتہٕ حظ مٔشیٖد دِیِو حظ کینٛہہ، أمِس آو جوش، دوٚپُن، میون کنال کر؟ اور چھُس یُتُے، شریعت چھُنہٕ اَتٮ۪ن یہِ پسنٛد کران کینٛہہ۔ تۄہہِ توٚرا فِکرِ؟ کیٛازِ؟ أمِس چھِ پَزی سۄ حالت، اگر وٕنکیٚس یہِ خرچاوِ، اللہ تعالیٰ بچٲیِن، پگاہ بیٚچھِ۔ پگاہ کرِ رۄبِ کائناتس شکایت۔ ہے، ییٚلہِ نہٕ أمِس آسہِ رنگہٕ رنگہٕ وۄنۍ أمِس مُشکلات گژھن، تمہِ وقتہٕ آو جوش تہٕ ژھُنُن خرچٲوِتھ، لیکن بہٕ تہِ گٔیَس پزی پتہٕ مسٲیِل، پتہٕ چھُ کیٛاہ کران؟ شکایت، ہے خۄداے چھُم نہٕ دِوانٕے، ہُہ کیٛاہ العیاذ باللہ، کیٛاہ کیٛاہ ونان۔ تتٮ۪ن چھُنہٕ شریعت أمِس انسانس حُکم دِوان خرچاونُک، نہ، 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 بالکل نہٕ کِہیٖنۍ۔ یہِ چھُ بہرحال دۄشوے چیٖز سمجھٕنۍ۔ واللہ یعدکم مغفرة منہ وفضلا، اور اللہ پاک چھُو تۄہہِ وعدٕ کران پننہِ مغفرتُک اور فضلُک۔ اللہ تعالیٰ چھُ وعدٕ کران مغفرتُک۔ بیان کمیُک چھُ چلان؟ خرچاونُک، اس لیے امیُک تعلق چھُ خرچاونس سۭتۍ۔ اللہ تعالیٰ چھُ مغفرتُک وعدٕ کران کتھ پٮ۪ٹھ؟ اس لیے چھُنہٕ مغفرت صرف کمہِ سۭتۍ گژھان؟ دعا تہٕ منٛگ منٛگ کرنہٕ، توبس پٮ۪ٹھ یوت چھُنہٕ مغفرت گژھان کینٛہہ، بلکہِ خۄداے سٕنٛدِ وتہِ منٛز خرچاونس پٮ۪ٹھ تہِ چھُ مغفرتُک وعدٕ۔ اگرچہِ ونی نہٕ یہِ خۄدایا مےٚ کر مغفرت۔ یہِ چھُ قرآن پاکٕچ آیت۔ اللہ پاک چھُ تۄہہِ وعدٕ کران، ییٚلہِ تُہۍ خرچٲیِو، اتھ پٮ۪ٹھ کیٛاہ کرو بہٕ تۄہہِ؟ مغفرت عطا، سۭتۍ کرو فضل عطا۔ مغفرتُک تعلق چھُ آخرتس سۭتۍ، فضلُک تعلق چھُ دُنیاہس سۭتۍ۔ نقد دیٖوٕ رۄب دُنیاہس منٛز، اتھ چھِ ونان فضل۔ کیٛاہ چھِ ونان؟ فَإِذَا قُضِيَتِ الصَّلَاةُ، سورہ جمعہس منٛز۔ فَإِذَا قُضِيَتِ الصَّلَاةُ، نماز ییٚلہِ سپدے، جمعہ نماز ییٚلہِ سپدے، فَانْتَشِرُوا فِي الْأَرْضِ، گٔژھِو سا وۄنۍ نیٖرِو پننٮ۪ن پننٮ۪ن کارن، پھٔہلِو زٔمیٖنس منٛز، یعنی کانٛہہ چھُ زٔمیٖندٲری گژھان، کانٛہہ چھُ آفسس پٮ۪ٹھ گژھان، کانٛہہ چھُ دُکانس، فَانْتَشِرُوا فِي الْأَرْضِ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ، کٔرِو تلاش اللہ پاک سُنٛد فضل، یعنی مال، پیسہ۔ وہاں فضل۔ مالس کیٛاہ ووٚنُکھ تتٮ۪ن؟ فضل۔ تہٕ ییٚتٮ۪ن چھُ اللہ پاک فرماوان، اللہ تعالیٰ چھُ وعدٕ کران فضلُک، یعنی دُنیاہس منٛز دیٖوٕ مال۔ یتھ کٲشِرۍ ونان گریٖسۍ پٲٹھۍ دٲدر دُنیا۔ دٲدر دُنیا۔ فی الحال تھٲیِو تُہۍ یِہوٚے یاد، ہان ونس نہٕ کینٛہہ۔ دٲدر دُنیا۔ نقد دیٖوٕ رۄب کتہِ؟ اور یہِ چھُ قرآن پاکُک وعدٕ، تُہۍ سوٗنٛچِو۔ یہِ چھُ وعدٕ۔ مےٚ چھُ دوس اکھ، چنانچہ میٲنۍ مالدٲری چھو تۄہہِ سارنٕے پَیی، وۄنۍ کَتہِ چھُس بہٕ کھٔٹِتھ روٗدمُت، یوٗت کالے گوٚو۔ سُہ چھُ مےٚ بار بار دَپان، بہٕ چھُس دَپان یوٚت منٛز، دَپان، ژٕ مہٕ آس وٕچھنٕے اَتھ بٔٹوَس پنٛنِس۔ دوٚپُن، ژےٚ چھُے تھوڑا مےٚ، ژٕ روز خرچاوان، ژٕ گژھکھ نہٕ بنٛد کینٛہہ۔ سُہ چھُ مےٚ دِوان زیٖر، خرچاو، خرچاو۔ لیکن مٔنٛزۍ چھُ یہِ تہِ یِوان، کُس؟ توتہِ روٗد کَمٕے پَہَن، کیٛاہ بَنہِ؟ لیکن حق یہی ہے، اللہ کی قسم، زندگی کا تجربہ بتا رہا ہوں، جس نے خرچ کیا وہ زندگی میں کبھی، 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 کبھی تنگ نہیں ہوا۔ لیکن یقین کے ساتھ، اگر گۄڈَے دوٚپُن بہٕ خرچاو، وٕچھو یی یا، تٔمِس یی نہٕ۔ تِکیٛازِ تٔمۍ خرچو کَمہِ خٲطرٕ؟ اَدٕ حظ آزماونہٕ خٲطرٕ حظ۔ اَکھ خۄدا صٲبُن حُکُم چھُ آزماونہٕ خٲطرٕ۔ سُہ کَمہِ خٲطرٕ چھُ؟ خۄدا صٲبُن حُکُم چھُ عملاونہٕ خٲطرٕ۔ سُہ چھُ عملہِ منٛز اَنُن یقیٖن سان۔ اس لیے اگر ییٚمہِ نیتہٕ خرچاو، کَمہِ نیتہٕ؟ 10 در؟ بہٕ خرچاوَے 10، بہٕ خرچاوَے 100، وٕچھو 1000 یِیہِ۔ تٔمِس یِیی نہٕ، تٔمِس یِیہِ نہٕ 10 تہِ واپس۔ لیکن یُس یہِ خرچایہِ، دَپہِ، نہیں، اللہ کے راستے میں خرچ کرنا، اللہ تعالیٰ چھُ پسنٛد، دے دو۔ یہِ تھایہِ نہٕ ذہنس منٛزٕے کینٛہہ، تو ضروٗر سُہ گژھِ نہٕ زٕہٕنۍ تنگ۔ تِکیٛازِ رۄب چھُ وعدٕ کران کَمیُک؟ دُنیاہَس منٛز فضلُک۔ اور فضلس چھُ بیٛاکھ معنی اضافہٕ تہِ۔ اضافہٕ کٔرِتھ دیٖوٕ رۄب۔ اور مغفرة منہ، اور مغفرت تہِ کٔرِو۔ کۭژاہ بٔڑ دولت چھِ۔ مالدارو، ماشاء اللہ، مےٚ دوٚپ خبر یہِ سپیٖکر کٔمۍ لوگمُت آز؟ مسجد والیو۔ چلو، جوانن گٔے چھُٹی۔ اگر نہٕ وۄنۍ مایِک انن تہِ، الحمدللہ، خۄداے چھُ انتظام۔ ہاں، میون خۄداے چھُ بوٚڑ۔ اللہ بہت بڑا ہے، یہ اس کا فیصلہ ہے۔ یِم کوٚرمُت اللہ تعالیٰ دِنس اتھ بہتریٖن بدلہٕ، بہتریٖن بدلہٕ دِنس۔ بہرحال، واللہ واسع علیم۔ ہے خۄدا صٲب دِیا خرچاونس پٮ۪ٹھ واریاہ زیادٕ دُنیاہس منٛزٕے، بیٚیہِ کرِ مغفرت۔ دوٚپُن، ہسا کیازِ نہٕ؟ سُے چھُ وُسعت وول۔ واللہ واسع۔ اللہ پاک کیٛاہ چھُ؟ تٔمِس ہے چھُ وُسعت، تَتھ کیٛاہ مسلہٕ چھُ؟ بٲگرٲیِتھ یوٗت بٲگرایہِ تیوٗت۔ سُہ کیٛازِ دِیہِ نہٕ أکِس لَچھ تہِ؟ تیٚلہِ تہِ کیٛاہ پریشٲنی چھِ؟ ہے، سُہ کیٛازِ دِیہِ نہٕ أکِس لَچھ؟ اَتھ کیٛاہ مسلہٕ چھُ؟ بہٕ اوسُس أزۍ پَران اَکھ مضموٗن اَکھ، جمعہٕچ تیٲری منٛز، اَوَے اوس سُہ کہِ اللہ پاکَن کوٚر اَکہِ دۄہ آزماونہٕ خٲطرٕ ترٛٮ۪ن شخصن امتحان۔ ابو داودس، ترمذی منٛز چھِ روایت، سوزُن اکھ ملک اکھ۔ دوٚپنَس، بہٕ کَرٕ یِمَن ملکہ، بہٕ کَرٕ یِمَن ترٛٮ۪ن شخصن امتحان، تَل سا گژھ۔ گوٚو، اَکھ اوس کوڑ بٮ۪مارِ منٛز مُبتلا۔ کَتھ منٛز؟ کوڑ بٮ۪مارِ منٛز مُبتلا۔ سُہ نہ سُہ سفید، سُہ آسان سُہ عجیٖب شکل۔ چھُنہ سفیدی آسان سُہ داغ سفید، أڑِس سُہ، أڑِس مُختٔلِف سُہ۔ کوڑ چھُنہ تٔتھۍ وَنان، برس، کوڑ، کوڑ۔ آ، بوٗزِو تُہۍ اَمی انداز تہٕ بہرحال، وۄنۍ کَتھ چھِ وَنان یہِ ناو؟ یہِ چھِ بَڑٕ اَکھ گنٛدٕ بٮ۪مٲرۍ کہِ لُکھ چھِنہٕ أمِس اِنسانَس نزدیٖک گژھان کینٛہہ۔ پسنٛد کران گژھُن کینٛہہ۔ أمِس سۭتۍ کھٮ۪ن چٮ۪نُک چھُنہٕ معاملَے، بلکہِ چھِ أمِس نِش دوٗری اختیار کران۔ دوٚیِم شخص ژورُکھ امتحان خٲطرٕ اوس گنٛجہِ۔ کیٛاہ اوس؟ گوٚنٛج، مطلب تٔمِس اوس نہٕ مسا وسا اوسُس نہٕ کلس کِہیٖنۍ، مستہٕ بغٲرٕے اوس۔ ترٛیٚیِم اوس اعمیٰ۔ ترٛٮ۪شوٕنی کوٚر اللہ پاکَن امتحان۔ گوٚو ملک، گوٚو أمِس کوڑ وٲلِس نِش، کوڑس نِش، دوٚپنَس، ہے، ژٕ وَن تہٕ مےٚ، ژےٚ کُس چیٖز چھُے ساروی کھۄتہٕ زیادٕ پسنٛد یُس ژےٚ آسُن گوٚژھُے؟ خۄداے دِیی ژےٚ سُہ، وَن سا۔ ہَتہٕ حظ، بہٕ چھُس یَژھان بَس مےٚ گوٚژھ کُنہِ طریٖقہٕ یہِ دود دوٗر گژھُن۔ کیٛازِ؟ کوٹھَس نزدیٖک چھُنہٕ کٕہٕنۍ یِوان۔ سٲری چھِ مےٚ نِش نفرت کران، مےٚ چھُنہٕ نزدیٖک تہِ کٕہٕنۍ یِوان۔ اس لیے اگر بہٕ ٹھیٖک گژھٕ ہا، مےٚ چھُ میٛانہِ خٲطرٕ بوٚڑ دولت۔ أمۍ پھِرنوو اَتھٕ تہٕ یہِ گوٚو ٹھیٖک۔ کُس؟ یہِ چھُنہ اللہ تعالیٰ سٕنٛدِ طرفہٕ ملک۔ پھِرنوو أمۍ اَتھٕ تہٕ یہِ گوٚو ٹھیٖک، گوٚو أمِس ٹھیٖک۔ بس، وۄنۍ ہسا دِمَے ژےٚ بہٕ پننہِ طرفہٕ اکھ اوٗنٹ اکھ۔ أکِس رِوایتَس منٛز آمُت گاو، بیٚکِس منٛز آمُت اوٗنٹ۔ لیکن راجح چھُ علماء فرماوان اوٗنٹٕے ہسا اوس یہِ۔ اوٗنٹٕنۍ دِژہَس، یہِ ٲس وٲلوِنۍ اوٗنٹٕنۍ۔ رَٹھ سا، یہِ ہسا چھُے ژےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ کیٛاہ دِژہَس؟ اکھ کوٚرُس اللہ پاکَن یہِ دود دوٗر، دوٚیِم کیٛاہ دِژنَس؟ اَمہِ پَتہٕ گوٚو ییٚمِس یہِ کَلَس اوس نہٕ مَستہ وَستہ، تٔمِس تہِ ووٚن اَمہِ کی پٲٹھۍ، تٔمۍ تہِ دوٚپُس، ہے، مےٚ ساروی کھۄتہٕ بٔڑ پریشٲنی، مےٚ گوٚژھ کَلَس کیٛاہ آسُن؟ یہِ باسہِ نہٕ کینٛہہ اَسہِ مَستہٕ والٮ۪ن یِمَن مَس چھُ، یِمَن نہٕ آسان چھُ بِچارَن، یہِ زانن تِمَے۔ تہٕ بہرحال دوٚپ مےٚ، مےٚ گوٚژھ مَس آسُن۔ أمۍ کوٚر تہٕ گوٚو، أمِس دِژ، أمِس چھِ اللہ پاک سٕنٛدِ طرفہٕ، أمِس دِژٕن وٲلوِنۍ گاو۔ کیٛاہ دِژنَس؟ أمِس کیٛاہ دِژٕن؟ اوٗنٹٕنۍ۔ ییٚمِس کیٛاہ دِژٕن؟ گاو، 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 گاو۔ ترٛیٚیمِس شخصس ییٚلہِ گوٚو، دوٚپنَس، "ژےٚ کیٛاہ چھُے؟ ساروی کھۄتہٕ بوٚڑ چیٖز کُس گوٚو؟" دوٚپنَس، "أچھَن گاش۔" أمۍ ڈولَس اَتھٕ تہٕ أچھَن آو گاش۔ أمِس دیُتُن ژھاوٕج، وٲلوِنۍ ژھاوٕج۔ دوٚپُن، "رَٹھ سا، یہِ گٔے وٲلوِنۍ، اللہ تعالیٰ سٕنٛدِ طرفہٕ وٲلوِنۍ، خۄداے سٕنٛدِ خٲطرٕ گٔے وٲلوِنۍ ژھاوٕج۔" اَمہِ پَتہٕ گوٚو یہِ معاملہٕ۔ اچھا، کیٛاہ گوٚو؟ اَکھ وادی، حدیث پاکَس منٛز چھُ اَکھ وادی آیہِ یِہِنٛدیو جانوَرو سۭتۍ بٔرِتھ۔ ییٖژ برکت گٔے یِمَن جانوَرَن۔ اَکھ وادی آیہِ بٔرِتھ جانوَرو سۭتۍ، تیٖتۍ سَمے یِمَن۔ وادی چھِ وَنان دۄن بالَن درمیان یُس ایریا چھُنہ آسان، سُہ کوٗتاہ چھُ آسان؟ أسۍ ہٮ۪کو نہٕ سُہ سوٗنٛچِتھ، یِم کۭتیاہ کِلوٗمیٖٹر چھِ آسان دۄن بالَن درمیان حظ۔ اگر زٕ بال نکھتہٕ نزدیٖک تہِ آسن، تیٚلہِ تہِ یُس تَتھ سۄنٛجرَس منٛز سُہ کوٗتاہ آسان چھُ۔ بہرحال فرمووُکھ، یِم وادی آیہِ بٔرِتھ، تیٖتۍ سَمے یِمَن جانوَر۔ ہُمِس اوٗنٹ، ہُمِس گُپَن، ہُمِس۔ چنانچہ امتحان چھُنہ کَرُن۔ گوٚو وۄنۍ بیٚیہِ ملک أمِس یہِ اوٗنٹ وٲلِس، دوٚپنَس، ہے، مےٚ کیٛاہ سا چھُ دوٗر أکِس جایہِ سفرَس گژھُن۔ مےٚ کیٛاہ سا سوٲرۍ ووٲرۍ چھَم نہٕ کِہیٖنۍ۔ مےٚ گوٚژھ اَکھ اوٗنٹ اَکھ۔ کیٛاہ گوٚژھُم؟ اَکھ اوٗنٹ اَکھ، تاکہِ بہٕ واتہٕ ہا پنٛنِس منزِلَس، واتہٕ ہا۔ أمۍ دوٚپ، دوٚپنَس، ہے، مےٚ چھے نہٕ گُنجٲیِش۔ چھُس کوٗتاہ؟ اور چھُس وَنان، خۄداے سٕنٛدِ خٲطرٕ دِ ژٕ مےٚ یہِ، زَن مےٚ چھے نہٕ گُنجٲیِش۔ أمۍ کوٚر اِنکار۔ حالانکہِ نِنہٕ وِزِ کیٛاہ چھِ دَپان؟ اگر کینٛژھا آسہِ ہا، بہٕ خرچاوٕ ہا۔ یِتھ پٲٹھۍ نَے سٲری چھِ وَنان، اگر یِتھ پٲٹھۍ، کاش یِتھ پٲٹھۍ مےٚ آسُن، پَتہٕ وٕچھ حظ بہٕ کوٗتاہ خرچاوٕ ہا۔ یہِ چھِنَے سٲری وَنان۔ یِتھَے پٲٹھۍ بوٗزِو أسۍ یِم تہِ دَپان، اگر اَسہِ آسہِ ہا۔ دوٚپنَس، ہے، یَتھ نَے چھُنہٕ گُنجٲیشٕے۔ یہِ ووٚتھُس، دوٚپنَس، ہے، ژٕ ما سُہ کوڑ؟ ژےٚ ما اوسُے یِتھ پٲٹھۍ دود؟ ژےٚ ما میلیوُے پَتہٕ شفا خۄدایَن؟ پَتہٕ ما دیُتُے ژےٚ؟ دوٚپُس، کینٛہہ چھُنہٕ پَرواے، وَلہٕ ژےٚ نِمہوے یہِ واپَس۔ کیٛاہ نِمہوے؟ اَمہِ پَتہٕ گوٚو کٔمِس نِش؟ أمِس دوٚیمِس نِش۔ تٔمِس ووٚنُن، ہے، مےٚ گوٚژھ یہِ ضروٗرت، کَرٕ ہا بہٕ پَنٕنۍ پوٗرٕ۔ أمۍ تہِ ووٚن یِہوٚے جواب، بیٚیہِ یِہوٚے جواب۔ یہِ تِمَن گُنجٲیشی چھےٚ۔ اَمہِ پَتہٕ گوٚو کٔمِس نِش؟ ترٛیٚیمِس نِش۔ تٔمۍ ووٚن أمِس، ہَتہٕ حظ، تٔمِس کوٹھَس اوس نہٕ گاشٕے۔ یہِ چھُم رۄبہٕ سُنٛد احسان۔ تٔمۍ سوٗزنَم أچھَن۔ وۄنۍ چھُم نظرِ یِوان، یہِ چھا کَم بٔڑ دولت؟ اور یہِ کینٛژھا چھُ، یہِ تہِ چھُ رۄبہٕ سُنٛدُے۔ نیر سا کَس، بہٕ کیٛازِ دِمَے؟ یُتھ ژےٚ خۄش یی تہِ نہِ۔ کیٛاہ دوٚپنَس؟ یہِ ژےٚ خۄش یی تہِ نہِ۔ ملک ووٚتھُس۔ اَسہِ نہ چھِ کِہیٖنۍ تہِ ضروٗرت۔ یہِ ژےٚ مُبارک۔ یہِ اوسُے ژےٚ امتحان، ترٛیٚیو منٛز گوٚکھ ژٕے ہوت پاس۔ ہُم زٕ کیٛاہ گٔیے؟ اس لیے یہِ کینٛژھا چھُ آسان، چھُ آسان امتحان۔ بیٚیہِ بوزنومو تۄہہِ کتہِ پھِرِ حضرت سلیمان علیہ السلام سُنٛد واقعہ۔ ھذا من فضل ربی، یہِ چھُنہٕ سہل مکانس لیکھُن، بیٚیہِ گاڑِ لیکھُن کینٛہہ۔ یہِ چھُ اَڑِ لیوٚکھ لیکھُن، پوٗرٕ چھُ لیکھُن۔ ھذا من فضل ربی لیبلونی أأشکر أم أکفر۔ توتہِ چھُ یوٚتام لیکھُن۔ یہِ چھُم خۄدا صٲبُن فضل، کۄس؟ گٲڑۍ، کارخان، بہتریٖن مکان، بہتریٖن دُکان۔ یہِ چھُم خۄدا صٲبُن فضل۔ اما کیٛازِ چھُم خۄدا صٲبُن فضل؟ لیبلونی۔ تۄہہِ چھُنم اَوَے فضل کوٚرمُت تاکہِ سُہ کَرِ مےٚ امتحان۔ أأشکر أم أکفر۔ کہِ بہٕ کَرا شُکُر گُزٲری کِنہٕ بہٕ کَرٕ ناشُکری؟ یہِ چھُم خۄدا صٲبُن فضل۔ ییٚلہِ یہِ ہن تہِ آسہِ اَسہِ لیکھِتھ، اَدٕ ترِ ہے أمِس فِکرِ۔ یہِ کیٛاہ چھُ لیکھان؟ ھذا من فضل۔ یہِ چھُم خۄدا صٲبُن فضل۔ یعنی یہِ چھُ دَپان، بہٕ چھُس اَتھ لایق۔ ھذا من فضل ربی لیکھتٕے ہوت چھُ گویا کہِ اکھ انسان دعویٰ کران، بہٕ چھُس اتھ لایق۔ یہِ چھُ قرآن پاکس منٛز تہِ مختلف جاین۔ إن ربك لبالمرصاد۔ فأما الإنسان إذا ما ابتلاه ربه فأكرمه۔ فرمان، یاد کٔرِو تُہۍ، ییٚلہِ أکِس اِنسانَس تٔمۍ سُنٛد رۄب چھُ آزمٲیِش کران، فأكرمه، نوازان چھُس۔ کٔمِس؟ فأكرمه ونعمه، نعمتہٕ چھُس دِوان۔ فيقول ربي أكرمن، دَپان چھُ، ہے، خۄدایَن دیُت مےٚ عزت، خۄدایَن دیُت مےٚ۔ کیٛاہ مطلب؟ یعنی یہِ چھُنہٕ دَپان بہٕ اوسُس نہٕ اَتھ لایق، یہِ چھُ دَپان گویا کہِ بہٕ اوسُس اَتھ لایق تہٕ خۄدایَن، خۄداے چھا ہنٛگ منٛگَے دِوان؟ اہن حظ، مےٚ چھُنہٕ دیُتمُت تہٕ وۄنۍ، مگر بہٕ تہِ حظ اوسُس منٛگ منٛگ کران۔ کیٛاہ اوسُس؟ ارے بتا نا بھائی، مےٚ تہِ حظ چھُ یہِ موٚنگمُت سٮ۪ٹھاہ، پتہٕ خۄدایَن دیُت۔ ژےٚ ہوت چھُ تۄہہِ موٚنگمُت؟ ارے بتا نا بھائی، أمی یوت اوسا موٚنگمُت؟ تہٕ آز مےٚ تہِ کۭژاہ محنت کٔر، ژےٚ ہوت کٔرتھا؟ تُہۍ سوٗنٛچِو، وۄکھٕ خیالات کۭتیاہ چھِ أکِس اِنسانَس۔ فرعون، ییٚمِس، کٔمِس؟ اللہ اللہ۔ قارونَس نزدیٖک چھِ یِم جملہٕ۔ نہ حظ، مےٚ تہِ کٔر راتَس دۄہَس محنت، نہ حظ، وۄنۍ چھِ آز یِم بٲے مےٚ حظ کَرُن، وۄنۍ کیٛاہ وَنہٕ، یُس بَستہِ ؤژھمٕژ چھِ مےٚ یہِ بہٕ گَرٕ بَناوُن۔ ژےٚ ہوت کٔرِتھا محنت؟ چون گَرٕ کیٛازِ بَنیو، باقیَن ہُنٛد کیٛازِ بَنیو نہٕ؟ تۄہہِ چھو سمجھ یِوان نہ؟ یہِ چھا محنتہٕ سۭتۍ بنان؟ یہِ کُس چھُ کران؟ بہرحال، یہِ چھُ دپان، فیقول ربی اکرمن۔ خۄدایَن دیُت مےٚ نہ حظ اکرامے کوٚرنم، یعنی بہٕ چھُس اتھ لایق۔ واما اذا ما ابتلاه فقدر علیہ رزقہ۔ ییٚلہِ اتھ کُن چھُس ہوٚٹ چیران، یعنی رزقٕچ تنگی منٛز چھُس مبتلا گژھان کران، پتہٕ کیٛاہ ونان؟ فیقول ربی اہانن۔ ہے، بہٕ کوٚرُس خۄدایَن ذلیل۔ کیٛاہ مطلب؟ اتٮ۪ن تہِ چھُ امہِ انداز ونان، بہٕ اوسُس نہٕ اتھ لایق، العیاذا باللہ۔ تہٕ بہرحال، ییٚمِس تہِ کینٛہہ آسہِ، یہِ کیٛاہ چھُ آسان؟ یہِ چھُ آسان صرف کیٛاہ؟ آزمٲیِش۔ المال والبنون زینت الحیات الدنیا۔ زیادٕ کھۄتہٕ زیادٕ حیثیت چھِ اَمِچ یِژٕے۔ مال و اولاد ٲسٕے بس، یہِ چھُ دُنیٲوی زیب و زینت۔ زیادٕ کھۄتہٕ زیادٕ چھِ یِہوٚے۔ لیکن اَمی ذٔریعہٕ کیٛاہ فرمووُکھ؟ اللہ اکبر، اللہ اکبر۔ فرمووُکھ، یہِ چھُ اِنسان سٕنٛدِ خٲطرٕ بٔڑ آزمٲیِش۔ بہرحال، یہِ چلو۔ واللہ واسع، اللہ تعالیٰ چھُ وسعت وول، سُہ یوٗت یژھِ تیوٗت دِتھ، علیم، لیکن زانُن چھُ۔ اس لیے چھَس پَیی کَمہِ کَمہِ انداز چھُ دیُتمُت، تٔمِس دی تَمی انداز، دھوکہٕ چھُنہٕ تَتہِ۔ یؤتی الحکمۃ من یشاء، خۄداے چھُ حکمت دِوان ییٚمِس یژھان چھُ۔ حکمتس چھِ کٔرمٕتۍ مفتی شفیع صٲب علیہ رحمہ چھِ لیکھان کہِ امام قرطبیَن چھِ لیکھمٕتۍ حکمتٕکۍ 30 تفسیٖر۔ کۭتیاہ؟ 30 تفسیٖر۔ حکمت کتھ کتھ چیٖزس چھِ ونان؟ ٹھیٖک؟ حکمت چھِ ونان سُنتس، حکمت چھِ ونان دانٲیی، حکمت چھِ ونان فہم و فراستس۔ حکمتس چھِ واریاہ معنی، حکمتس چھِ واریاہ معنی۔ مختصر الفاظن منٛز اگر ونو، عمل پننیو تمام صفاتو سان انجام دِنۍ، رٕتیو تمام صفاتو سان، سُہ گوٚو عملہِ اندر حکمت، اور کتھِ اندر تمام صفات انٕنۍ، سُہ گوٚو کتھِ اندر حکمت۔ یعنی ساروٕے رٕتیو صفاتو سان ییٚلہِ عمل یی وجوٗدس منٛز، یہِ گٔے حکمتٕچ عمل۔ ییٚلہِ ساروٕے رٕتیو صفاتو سۭتۍ انسان کتھ کرِ، سۄ گٔے حکمتٕچ کتھ۔ تُہۍ توٚروٕ فکرِ؟ بہرحال فرماوان، اللہ تعالیٰ حکمت عطا کران ییٚمِس یژھان، ومن یؤت الحکمۃ فقد اوتی خیرا کثیرا، اور ییٚمِس حکمت دِنہٕ، دانٲیی ییٚمِس دِنہٕ آیہِ، تٔمِس آو یقیناً بوٚڑ خیرِ کثیر دِنہٕ۔ حکمت، أمِس دانٲیی میلے، یہِ چھِ واریاہ بٔڑ دولت۔ اگر نہٕ تٔمِس دُنیٲوی اعتبار کمٕے تہِ آسٮ۪س پتہٕ، کیٛازِ؟ حکمت ہیٚکہِ انسانس ٲخرت کہِ نۄقصان نِش بچٲوِتھ، لیکن مالدٲری چھُنہٕ ضروٗری کینٛہہ، یہِ کیٛاہ بچایہِ سُہ ٲخرت کہِ نۄقصان نِش۔ کیٛازِ دانٲیی چھَس سمجھاوان صحیح تہٕ غلط۔ وما یذکر الا اولو الالباب، نصیحت چھِ صرف عقلہِ وٲلۍ رٹان۔ نصیحت چھِ صرف کم رٹان؟ وما انفقتم من نفقة او نذرتم من نذر فإن الله يعلم۔ دپان، یہِ کیٛاہ سا تُہۍ خرچٲیِو، یہِ کیٛاہ سا تُہۍ خرچٲیِو، اور او نذرتم من نذر، یا اگر کانٛہہ تہِ تُہۍ نظر مٲنِو، یَتھ أسۍ وَنان چھِ منت، منت۔ چاہے تُہۍ کانٛہہ منت مٲنِو، چاہے تُہۍ کُنہِ تہِ اندازٕ خرچٲیِو، فإن الله يعلمه، اللہ پاک چھُ خوٗب زانان تَتھ۔ تُہنٛدِس خرچاونس تہِ چھُ زانان اور تُہنٛدِس منتس تہِ چھُ زانان۔ تۄہہِ چھُوا تران فِکرِ؟ نظرِ کیٛاہ چھِ وَنان؟ منت۔ کٲشِر تہِ چھِنہ وَنان، کٲشِر کیٛاہ چھِ وَنان تَتھ؟ کٲشرِس چھُ سمجھُن مُشکِل یہِ منت۔ کٲشُر چھُ نیازُک لفظ تیوٗت وسیع بنوومُت، یہِ چھُ منتس تہِ نیازٕے ونان، خٲراتس تہِ نیازٕے ونان، صدقس تہِ نیازٕے ونان۔ منت، بہرحال، شریعتس منٛز یتھ نظر چھِ ونان، منت چھِ ونان، سُہ کیٛاہ گوٚو؟ اکھ انسان چھُ کانٛہہ چیٖز پانس پٮ۪ٹھ لٲزِم کران۔ اکھ انسان چھُ پانس پٮ۪ٹھ، تتھ کیٛاہ چھِ ونان؟ نظر۔ تُہۍ چھِوا تران فِکرِ؟ نہ۔ اکھ انسان چھُ کانٛہہ چیٖز پانس پٮ۪ٹھ لٲزِم کران، لیکن سُہ چھُ آسان تمہِ قٕسمُک گژھِ سُہ آسُن کہِ شریعتس منٛز گژھِ نہٕ تمیُک کانٛہہ تہِ جُز فرض۔ وۄنۍ کِتھ پٲٹھۍ سمجھاوو تۄہہِ؟ مثلاً، اکھ انسان چھُ دپان، اگر مےٚ یہِ کٲم گٔے، بہٕ پرے نمازس زٕ رکٲژ۔ اگر یہِ کٲم گٔے، بہٕ پرٕ نمازس، سۄ گٔے۔ گوٚو نا، أمۍ ییٚلہِ دوٚپ نا، أمۍ کوٚر پانس پٮ۪ٹھ اکھ چیٖز لٲزِم، لیکن شرط تھٲونس، اگر یہِ گٔے، بہٕ پرٕ نمازس زٕ رکٲژ۔ أمِس چھِ یِم نمازس زٕ رکٲژ پرنہِ وۄنۍ لٲزِم، واجب۔ أتھۍ چھِ وَنان نظر۔ یعنی کانٛہہ چیٖز کوٚر أمۍ پانس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ دوٚپُن، اگر بٮ۪مار ٹھیٖک گوٚو، بہٕ خرچاو رۄپیہِ 1000۔ اس لیے ییٚلہِ سُہ بٮ۪مار ٹھیٖک گژھِ، أمِس چھُ رۄپیہِ 1000 خرچاوُن ضروٗری۔ اَتھ کیٛاہ چھِ وَنان؟ اَتھ چھِ وَنان نظر۔ کیٛازِ أمۍ کوٚر یہِ پننِس پانس پٮ۪ٹھ پانے، پانس پٮ۪ٹھ لٲزِم۔ یا چھِ یِتھ پٲٹھۍ، یعنی شرط تھاوُن کُنہِ پٮ۪ٹھ، اگر یہِ گوٚو تہٕ تیٚلہِ، اگر یہِ گوٚو، اگر یہِ گوٚو، اگر یہِ، اگر، اگر، اگر۔ اَمہِ شکلہِ منٛز یُس یہِ پانس پٮ۪ٹھ لٲزِم چھُ کران، اَتھ کیٛاہ چھِ وَنان؟ لیکن گژھِ آسُن یہِ تَمہِ قٕسمٕچ کہِ اَمیُک کانٛہہ حصہٕ گژھِ آسُن فرض۔ مطلب، أمۍ کٔرِ نٮ۪مازِ زٕ رکٲژ فرض، نٮ۪مازِ ہُنٛد اکھ قٕسم چھُ فرض۔ ہے، نٮ۪ماز چھَنہ فرض تہِ؟ اس لیے یہِ گژھِ لٲزِم۔ اگر یہِ دَپہِ ہتہٕ حظ، اگر مےٚ یہِ کٲم درٛاے، اگر مےٚ یہِ کٲم درٛاے، بہٕ گژھٕ ییٚتہِ پٮ۪ٹھ جوٚم پیدل۔ أمِس درٛاے پَزی پَتہٕ سۄ کٲم۔ أمِس چھُنہٕ ییٚتہِ پٮ۪ٹھ جوٚم پیدل گژھُن ضروٗری۔ کیٛازِ؟ پیدل گژھنٕچ کانٛہہ عملٕے چھَنہٕ فرض۔ تُہۍ تَران چھُوا فِکرِ نہ؟ اگر مےٚ یہِ کٲم گٔے، بہٕ کھٮ۪مہٕ 10 ٹھوٗل بالفرض۔ کیٛازِ یُتھ اَمیُک کانٛہہ حصہٕ گژھِ ضروٗر گۄڈٕ کیٛاہ آسُن؟ فرض، تیٚلہِ چھِ یہِ نظر بَنان۔ تۄہہِ توٚروٕ فِکرِ؟ یا اگر ہسا یہِ، اگر مےٚ یہِ کٲم درٛاے تہٕ بہٕ ہسا کَرٕ ہوٚتٮ۪ن، بہٕ بَناو یَپٲرۍ وَتھ۔ بہرحال، ییٚمیُک یہِ نظر مانہِ، تَمیُک گژھِ کانٛہہ نَتہٕ کانٛہہ حصہٕ فرض، تَمہِ قٕسمُک کانٛہہ چیٖز گژھِ فرض آسُن۔ مثلاً نٮ۪ماز، اَمیُک اَکھ قٕسم کیٛاہ چھُ؟ روزٕ، اَمیُک اَکھ قٕسم کیٛاہ چھُ؟ یہِ تھاوِ، بہٕ تھاوٕ زٕ روزٕ، بہٕ تھاوٕ اَکھ روزٕ، یہِ گژھِ اَسہِ لٲزِم۔ پونٛسہٕ، پونٛسٕچ اَکھ شکل کیٛاہ چھُ؟ زکوٰۃ۔ یہِ کیٛاہ چھُ؟ ہے، تۄہہِ چھُوا تران فِکرِ؟ یِتھَے پٲٹھۍ اَمی اعتبار اگر کانٛہہ چیٖز یہِ تھاوِ، حج۔ تۄہہِ چھُوا تران فِکرِ؟ کیٛازِ حج چھُ فرض تہِ۔ تہٕ نظر، أتھۍ چھِ وَنان نظر یُس پانَس پٮ۪ٹھ لٲزِم کَرِ۔ لہذا کُنہِ وِزِ چھِ یہِ تھاوُن کُنہِ پٮ۪ٹھ معلق، معلق گوٚو آویزان، اگر ہُہ گژھِ تیٚلہِ کَر۔ لیکن کُنہِ وِزِ چھِ آویزان بغٲر تہِ نظر تھاوٕنۍ، یعنی یہِ چھُ دَپان، بہٕ کَرٕ ہا یہِ خرٕچ ضروٗر۔ بہٕ کَرٕ نہٕ یہِ جانور خۄداے سٕنٛدِ وَتہِ، یعنی یہِ چھُ لٲزِم کَران کَس پٮ۪ٹھ؟ وۄنۍ چھُنہٕ یہِ کُنہِ پٮ۪ٹھ شرط تھاوان۔ تۄہہِ توٚروٕ فِکرِ دوٚیِم قٕسم؟ یہِ چھُ دَپان، یُس یہِ ووٚژھ زاو نا، یہِ کَرَن بہٕ قۄربان۔ کیٛاہ کَرَن بہٕ؟ تۄہہِ توٚروٕ فِکرِ؟ یُس یہِ چھُنہ کہِ یُس یہِ پونٛسہٕ مےٚ اورٕ گۄڈٕنیُک تنخواہ تَرِ نا، یہِ دِمہٕ بہٕ مٔشیٖدِ۔ یعنی یُس یہِ لٲزِم کٔرِتھ چھُنہ پانَس کَران، یہِ تہِ چھُ نظر۔ یعنی لٲزِم چاہے کُنہِ پٮ۪ٹھ یہِ شرط لگٲیتن، معلق کٔرتن، یا بغیر شرط کٔرتن۔ تۄہہِ چھُوا تران فِکرِ؟ یِم چھِ زٕ قٕسم۔ یعنی یہِ چھُ بہرحال زبردستی پانس پٮ۪ٹھ کیٛاہ کران؟ زور دِتھ۔ اتھ کیٛاہ چھِ ونان؟ نظر۔ اور یاد گژھِ تھاوُن، چنانچہ ناو ہٮ۪مہٕ نہٕ وۄنۍ کینٛہہ، ورنہ گژھِ واریاہ بوٚڑ اکھ فتنہٕ کھڑا۔ نظر چھِ عبادت۔ کیٛاہ چھِ؟ نظر کیٛاہ چھِ؟ یِتھ پٲٹھۍ نماز چھِ عبادت، یِتھے پٲٹھۍ کیٛاہ چھِ؟ نظر تہِ عبادت۔ نماز تہِ چھَنہٕ خۄدایَس بغٲر بیٚیہِ سٕنٛدِ خٲطرٕ جٲیِز، نظر تہِ چھَنہٕ خۄدایَس بغٲر بیٚیہِ سٕنٛدِ کٲنٛسہِ خٲطرٕ جٲیِز۔ سُہ یُس آسہِ۔ مخلوٗقَس منٛز چھَنہٕ کٲنٛسی خٲطرٕ نظر جٲیِز۔ ہاں، یِتھ پٲٹھۍ ہٮ۪کو جانور تھٲیِتھ، خۄدایہِ سٕنٛدِ خٲطرٕ تھاوو، پَتہٕ ہٮ۪کو تَمیُک ثواب کٲنٛسہِ تہِ سوٗزِتھ۔ ییٚتہِ چھُ تران فِکرِ۔ مثلاً، اَسہِ کوٚر نظرِ ہُنٛد جانور کوٚر اَسہِ ذبح، بہٕ کَران ذبح، پَتہٕ دَپہٕ بہٕ، یہِ جانور تھاوَن بہٕ خۄدایہِ سٕنٛدِ خٲطرٕ، ثواب سوزٕ بہٕ پنٛنِس مٲلِس۔ یہِ گوٚو أمِس لٲزِم، لیکن ثواب سوزِ کٔمِس؟ سُہ چیٖز چھُ جٲیِز، لیکن دَپہِ، یہِ نظر چھُسن بہٕ تھاوان پنٛنِس مٲلۍ سٕنٛدِ خٲطرٕ۔ تۄہہِ چھو تران فِکرِ، زٕ چیٖز الگ الگ۔ سمجھ چھُوا یِوان نہ؟ یِتھَے پٲٹھۍ اکھ اِنسان دَپہِ، ہے، بہٕ حظ کَرٕ یہِ چیٖز کَرٕ بہٕ ضروٗر، لیکن ثواب سوزٕ بہٕ کٲنٛسہِ بُزرگَس تہِ۔ یِتھ پٲٹھۍ پنٛنِس مٲلِس سوزِ، یِتھَے پٲٹھۍ سوزِ اولیاء کرامو منٛز کٲنٛسہِ، انبیاء کرامو منٛز کٲنٛسہِ، کٲنٛسہِ تہِ ہیٚکہِ سوٗزِتھ، سُہ چھُ جٲیِز۔ لیکن خۄدایَس بغٲر بدل کٲنٛسہِ ہِنٛدِ ناوٕ نظر تھاوٕنۍ، یہِ چھَنہٕ جٲیِز۔ بہرحال پٔکۍتو۔ فإن الله يعلم، خۄدا صٲب چھُ تَتھ خوٗب زانان۔ وما للظالمين من أنصار، ظٲلِم لُکَن ہٕنٛدِ خٲطرٕ آسن نہٕ کٕہٕنۍ تہِ مدد کرن وول پگاہ۔ مدد کرنے والے کوئی نہیں ہوں گے فراہم ظالم لوگوں کے لیے۔ ظٲلِم کٕمَن وَنان؟ ییٚتٮ۪ن چھُ چنانچہ خرچُک تذکر۔ اَمیُک مطلب گوٚو، یِم خرچاوان چھِ، نظر چھِ مانان، لیکن خرچاوان نہ چھِ خۄداے سٕنٛدِ خٲطرٕ، نہ چھِ کٕہٕنٛدِ، نہ چھِ نظر تھاوان خۄداے سٕنٛدِ خٲطرٕ۔ تۄہہِ توٚروٕ فِکرِ؟ خرچاوان چھِ، لیکن غٲر اللہ سٕنٛدِ خٲطرٕ۔ نظر چھِ مانان، لیکن غٲر اللہ سٕنٛدِ خٲطرٕ۔ تِم تہِ چھِ ظٲلِم، شریعت وَنان تِم تہِ چھِ ظٲلِم۔ اور یِم نہٕ خرچاونٕے چھِ، ہاں، تِم تہِ چھِ ظٲلِم۔ یِم نظر چھِ مانان، پتہٕ چھِنہٕ ادا کران کینٛہہ، تِم تہِ چھِ ظٲلِم۔ إن تبدوا الصدقات فنعما هي وإن تخفوها وتؤتوها الفقراء فهو خير لكم ويكفر عنكم من سيئاتكم والله بما تعملون خبير۔ بس یہِ آیت پروس۔ اگر تُہۍ، إن تبدوا الصدقات، اگر تُہۍ صدقہٕ کٔرِو ننہِ وانہٕ، اگر تُہۍ صدقہٕ کٔرِو ننہِ وانہٕ، تب بھی اچھا ہے، تیٚلہِ تہِ چھُ ٹھیٖک۔ رُت چیٖز چھُ، ننہِ وانہٕ اگر تُہۍ کوٚروٕ۔ وإن تخفوها، اور اگر کھٔٹۍ کھٔٹۍ کوٚروٕ، ژوٗرِ ژھیٚپہِ کوٚروٕ، تَتھ کیٛاہ چھِ وَنان کٲشِرۍ پٲٹھۍ؟ روٚسَے روٚسَے کوٚروٕ، یعنی اعلان کوٚروٕ نہٕ خرچُک، نہ، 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 اعلان چھُنہٕ اَمیُک صدقُک ودقُک کوٚروٕ نہٕ کینٛہہ اعلان، روٚسَے دیُتوٕ۔ وتؤتوها الفقراء، اور دیُتوٕ کٕمَن؟ غریٖبَن دیُتوٕ، غریٖبَن دیُت۔ فهو خير لكم، یہِ چھُ تُہٕنٛدِ خٲطرٕ بہرحال بہتر۔ کُس؟ اتھ مُتعلق اتٮ۪ن چھِ مُفسریٖن تھوڑا وضاحت کران، خرٕچ کرنس منٛز کیٛاہ چھُ بہتر؟ کیٛازِ خرٕچ چھُ اِنسان دۄیو طریٖقو کران، یا کرِ برٛونٛہہ کَنہِ، نتہٕ کرِ ژوٗرِ ژھیٚپۍ۔ زٕے شکلہٕ چھِ، یعنی یا کرِ مخلوٗقس برٛونٛہہ کَنہِ، نتہٕ کیٛاہ کرِ؟ روٚسَے روٚسَے۔ بہرحال، فرمان اگر تُہۍ اعلانن کٔرِو، تۄہہِ چھو تران فِکرِ؟ ہے، خرٕچ کرُن چھُنہ، وِزِ وِزِ چھِنہ خرٕچ کران۔ یہِ شریعت سمجھُن چھُ واریاہ مُشکِل۔ پزی یہِ گژھِ تتھ آسُن واریاہ گہرٲیی۔ فرمان اگر ہسا تُہۍ ننہِ وانہٕ خرچٲیِو، مطلب اعلان کٔرِتھ خرچوو، فلٲنۍ سٕنٛدۍ 10,000 رۄپیہِ مسجد، تۄہہِ چھا تران فِکرِ؟ اگر اَمہِ اعتبار تُہۍ مطلب اعلان کٔرِتھ خرچو، فنعما هي، چلو ٹھیٖک ہے، نہ، نہ، تہِ چھُنہٕ پرواے۔ لیکن اگر تُہۍ روٚس روٚس خرچو، یعنی خرچو، اعلان ویلان کوٚروٕ نہٕ، کٲنٛسہِ لٔج نہٕ پتہ، فهو خير لكم، یہِ چھُ تُہنٛدِ خٲطرٕ زیادٕ بہتر۔ اس لیے چھِ علماءن ہٕنٛز راے، بہرحال چھُ صدقس اندر اخفا، کھٔٹِتھ دیُنُے بہتر۔ کیٛاہ چھُ؟ تُہۍ توٚروٕ فِکرِ؟ لیکن بعض علماء چھِ اتھ اکھ تفسیٖری کران، دپان صدقہٕ چھُ دۄیو قٕسمو۔ اکھ گوٚو یُس فرض چھُ، بیٛاکھ گوٚو یُس نہٕ فرض چھُ کینٛہہ، نفل چھُ۔ پنُن چھُ اختیار، خرچایہِ تہٕ خرچایہِ، نہ خرچایہِ تہٕ۔ یتھ حظ عام صدقہٕ أسۍ کران چھِ، ہے، کانٛہہ غریٖب دِژس رۄپیہِ 10، اتھ کیٛاہ چھِ ونان؟ یہِ چھُنہ صدقہٕ؟ لیکن یُس وُہٕرۍ مالس چھِ کھسان زکوٰۃ، سُہ چھا صدقہٕ؟ سُہ کیٛاہ چھُ؟ سۄ چھِ زکوٰۃ۔ سُہ چھُ صدقٕچ اکھ خاص قٕسم، صدقہ واجبہ۔ سُہ چھُ لٲزم صدقہٕ۔ تتھ چھِ ونان زکوٰۃ۔ اس لیے دپان، یُس ہسا خرٕچ آسہِ لٲزم، فرض، سُہ کیٛاہ چھُ؟ ارے، زکوٰۃ چھُ، عشر چھُ، صدقہ فطر چھُ بالفرض، یِم چھِ لٲزم۔ فرماوان، اتھ منٛز چھُ بہتر اعلانن خرچاوُن۔ کیٛاہ؟ علماءن کۭژاہ نظرِ چھِ، کیٛاہ فرماوان؟ یعنی یُس خرٕچ فرض چھُ کرُن، سُہ کیٛاہ چھُ؟ اعلانن خرچاوُن، سُہ چھُ بہتر۔ اور یُس نہٕ فرض چھُنہٕ کینٛہہ، سُہ چھُ روٚس روٚسَے۔ فرماوان کیٛازِ؟ دوٚپُن، ہے، تُہۍ وٕچھِو شریعت کٮ۪ن یِم فرض احکام چھِ، شریعت چھِ تِم گژھن ننہِ وانہٕ یِنۍ کرنہٕ۔ نٮ۪ماز، فرض نٮ۪ماز، کیٛاہ دوٚپُکھ؟ دوٚپُکھا گرِ پٔرِو؟ کیٛاہ دوٚپُکھ؟ کِتھ پٲٹھۍ؟ باجماعت۔ تہجد کِتھ پٲٹھۍ؟ الگ الگ۔ کیٛازِ؟ سُہ چھُ نفل۔ نہ، ہُہ کیٛاہ چھُ؟ فرض پٔرِو ننہِ وان، نفل کیٛاہ پٔرِو؟ الگ الگ۔ ہے، تۄہہِ توٚرا فِکرِ؟ یِتھَے پٲٹھۍ یُس مال خرٕچ کرُن تۄہہِ پٮ۪ٹھ فرض چھُ، یعنی زکوٰۃ، سۄ کیٛاہ کٔرِو؟ سۄ دِیِو ننہِ وان۔ ہتہٕ حظ میٛٲنۍ زکوٰۃ تہِ لیکھِو حظ أتھۍ۔ کیٛازِ؟ فرماوان، اتھ چھِ فٲیدَے فٲیدٕ۔ نمبر 1، ساروی کھۄتہٕ بوٚڑ فٲیدٕ چھُ یہِ، لُکھ لگاوَن نہٕ تہمت۔ اگر اکھ انسان گرِ آسہِ نٮ۪ماز پران، اَسہِ چھا پَے؟ أسۍ کیٛاہ دَپو؟ ہے، خبر چھا پران؟ نہ حظ، بہٕ چھُس پران۔ اَسہِ کیٛاہ پتہ؟ لیکن اگر مٔشیٖد منٛز یی، أمِس چھا وننٕچ ضروٗرت؟ أمِس چھا وننٕچ ضروٗرت، بہٕ چھُس پران؟ یہِ کیٛاہ چھُ؟ بچو یہِ تہمتہٕ نِش۔ یِتھے پٲٹھۍ، اچھا، یہِ چھُ فرض نٮ۪ماز، اس لیے بچو بڑِ تہمتہٕ نِش۔ ہُہ زکوٰۃ دِنۍ چھِ فرض، اس لیے بچہِ کمہِ نِش؟ تہمتہٕ نِش۔ اگر ژوٗرِ ژوٗرِ دِیہِ، تٔمِس ہیٚکہِ تہمت۔ اس لیے فرماوُن، یُس خرٕچ فرض چھُ کرُن، سُہ گژھِ یُن ننہِ وان کرنہٕ، تتھ منٛز چھُ ننہِ وان دِنس بہتری۔ اور یُس فرض چھُنہٕ کینٛہہ، عام صدقہٕ، سُہ کیٛاہ گژھِ کرُن؟ سُہ حظ گژھِ ژوٗرِ ژھیپی کرُن، تتھ منٛز چھُ بہتر سُے۔ امہِ پتہٕ چھِ بیٚیہِ علماہن ہٕنٛز بیٛاکھ اکھ جماعت، صحیح تحقیٖق چھِ یتھ بارس منٛز فرماوان، خرٕچ کرنہٕ وِزِ ہسا آسہِ حالت آسان الگ الگ۔ خرٕچ کرنہٕ وِزِ کیٛاہ چھِ آسان؟ یِژھ حالت آسہِ، تَمے اعتبار چلہِ حُکُم۔ کُنہِ وِزِ آسہِ اعلان کرُن بہتر، تَمہِ وِزِ چھُ اعلانٕے کرُن۔ کُنہِ وِزِ چھُ اعلان آسہِ نہٕ بہتر کینٛہہ، تَمہِ وِزِ کیٛاہ چھُ کرُن؟ روٚس روٚسٕے۔ مثلاً مسجد شریٖفس چھُ تعمیٖر۔ وۄنۍ ما لگہِ اَتھ زکوٰۃ؟ اَتھ ما لگہِ عُشُر؟ وۄنۍ چھِ اَتٮ۪ن دَپان، ہے، ؤلِو حظ، کٔرِو حظ مسجد شریٖفس بالفرض، کٔرِو حظ تعاوُن حظ۔ وۄنۍ چھُ اکھ اِنسان دَپان، ہے، بہٕ دِمہٕ پونٛسہٕ، امہِ غرضہٕ خٲطرٕ کرناوٕ بہٕ اعلان، تاکہِ بیٚیِس تہِ کیٛاہ یی؟ جوش، یعنی جوش کیٛاہ مطلب؟ أمِس تہِ گژھِ جوش نہٕ، مطلب، أمِس تہِ گژھِ رُت جذبہٕ کھڑا، یُس أمِس دِلس منٛز خۄدایَن تھوٚومُت چھُ، ترغیب میلہِ أمِس تہِ، یہِ تہِ دِیہِ۔ اس لیے امہِ وقتہٕ چھُ پزی اعلان کرُن بہتر۔ تۄہہِ چھا تران فکرِ؟ لیکن امیُک تعلق چھُ کتھ سۭتۍ؟ اگر أمِس یہِ اعلانس متعلق آو نہ حظ کہِ لُکھ دپن، آ، ساروی کھۄتہٕ زیادٕ کٔمۍ دیُت؟ تہٕ تیٚلہِ مۄکلیو بِچور، تیٚلہِ چھُ أمِس ژھۄپہٕ کٔرِتھ دیُن ضروٗری۔ اگر أمِس دِل چھُ مطمئن، نہ، دپان اعلان کٔرتن مت کٔرتن، لیکن اگر کرن تہٕ بیٚیہِ ژور ہیٚکن امہِ سۭتۍ کھڑا، گوٚو تمہِ وقتہٕ چھُ اعلانٕے کرُن بہتر۔ اور اگر خطرٕ چھُس، نیت ہیٚکٮ۪س بِگڑِتھ، تمہِ وقتہٕ کیٛاہ چھُ؟ تمہِ وقتہٕ چھُ ژھۄپہٕ کرنُے بہتر۔ بس۔ ليس عليك هداهم والله بما تعملون خبير۔ نہیں، ويكفر عنكم من سيئاتكم۔ ويكفر عنكم من سيئاتكم۔ اور اللہ تمہارے کاموں، اور اللہ کہاں ہے؟ اللہ تمہاری برائیوں کا کفارہ کر دے گا۔ وۄنۍ آیا ہر کَنہِ۔ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کَرُن چھُ مغفرتُک ذٔریعہٕ بَنان۔ کَمیُک؟ آو نا ہر کَنہِ؟ ییٚتٮ۪ن فرماو، وَيُكَفِّرُ عَنْكُم مِّن سَيِّئَاتِكُمْ۔ اللہ تبارک و تعالیٰ کَرِ کفارٕ تُہنٛدٮ۪ن گۄنہَن ہُنٛد اَتھ۔ ہر کَنہِ دوٚپُکھ، یہِ بَنہِ یہِ خرچاوُن خۄداے سٕنٛدِ وَتہِ منٛز مغفرتُک ذٔریعہٕ۔ وۄنۍ کیٛاہ فرماوان؟ کفارٕ گژھِ یہِ۔ ییٖژ تہِ تۄہہِ بُرایی آسہِ نہٕ، تَتھ کیٛاہ گژھِ؟ تَتھ کیٛاہ گژھِ؟ تَتھ ہسا گژھِ کفارہ۔ بہرحال، یہ تو ہو گیا۔ واللہ بما تعملون خبیر، اور اللہ پاک چھُ تُہنٛدٮ۪ن تمام اعمالن خوب اصل پٲٹھۍ زانان۔ بس، سبحان اللہ وبحمدہ، سبحانک اللہم وبحمدک، اشہد ان لا الہ الا انت، استغفرک واتوب الیک۔ نہ، ییٚلہِ ژٕ گۄڈٕ کَرٮ۪کھ سوال، تھاو یہِ بنٛد تو۔